الحمد لله والصلاة والسلام أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ومغفرته على المتمسكين بولايتهم، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. عزادارن ہٕنٛز عزادٲری قبوٗل گژھنہٕ خٲطرٕ تہٕ مخصوٗصاً تۄہہِ عزادارن ہٕنٛز عزادٲری قبوٗل گژھنہٕ خٲطرٕ در زمرۂ محمد و آل محمد مشہوٗر و محشوٗر گژھنہٕ خٲطرٕ، تمام حاجات روا گژھنہٕ خٲطرٕ بر محمد و آل محمد بلند صلوات۔ یِمو ییٚمہِ مجلس ہُنٛد ساز کوٚرمُت چھُ، یِمو عزادارن ہٕنٛز خدمت کٔرمٕژ یا کران چھِ، تِہنٛز یہِ عبادت قبوٗل گژھنہٕ خٲطرٕ، تِم مشہوٗر محشوٗر با محمد و آل محمد پننہِ زندگی منٛز زیارت امام حسین تہٕ امام حسین نصیب گژھنہٕ خٲطرٕ بیٛاکھ اکھ بلند صلوات۔ برائے تعجیل فرج امام۔ أسۍ کَرٕ تۄہہِ برونٛٹھ کَنہِ پیش، أتھۍ وٕچھِو مےٚ جماعت منٛز۔ گۄڈٕنیُک صف چھُ اَمہِ، یعنی احکامن منٛز چھُ اور گژھن تِم کھسٕنۍ یِمن احکامِ جماعت پتہ نفر آسن، یِمن آسہِ نماز قصر۔ پتہٕ یُس ترٛیٚیِم، یِمن مسجدن منٛز چھُ اعلان گژھان کہِ یِمن نماز قصر چھِ، تِم مہٕ بِہِن گۄڈٕنِکِس صفس، فقط اَمے خٲطرٕ کہِ یُس پتہٕ یہِ یا مثلاً ییٚمہِ سایڈٕ دٔچھُن، ہُمہِ سایڈٕ کھووُر، یِم کٲہِل طبع آسن، یِم تھوڑا ایکٹنگ کٔرِتھ نماز پران آسن، تِہُنٛد گژھِ نہٕ بِہُن گۄڈٕنِکِس صفس، تِم گژھن بِہِنۍ پٔتمِس۔ چھِنہ أڑۍ، تِم چھِ بَڑٕ ژورِ قٕسطہٕ کران اللہ اکبر، تِم چھِ گۄڈٕ کھالان زانوئے مبارکو منٛز ہیوٚر کُن، پتہٕ کھالان بیٛاکھ، پتہٕ چھِ ترٛیٚیہِ، پتہٕ چھِ ژوٗرمِس واتان۔ اَڑٮ۪ن چھُنہٕ اللہ اکبرٕے سیوٚد گژھان، تِم گژھن بِہِنۍ ترٛیٚیِمِس ژوٗرمِس صف۔ اوٚتام تہِ وٕچھ مےٚ، ییٚمہِ ساتہٕ اِمام، ییٚلہِ تہِ نٮ۪ماز اوس، صف سورُے کَرُن اللہ اکبر۔ تِم چھِ أڑۍ آسان کیٛاہ تام، أڑۍ آسان پان شیران، أڑۍ آسان بدلن کمن تام پریشٲنین منٛز۔ یِمن یِژھ ہِش مُشکِل آسہِ، تِم گژھن نہٕ گۄڈٕنِکِس صفس بِہِنۍ، کیٛازِ ہُمن بِچارٮ۪ن چھُ پتہٕ گژھان، یہِ چھُنہٕ صحیح۔ اِمام چھُ آسان ووٚتھمُت، ہُم چھِ آسان صحیح کران، وۄنۍ دِمو أسۍ گۄڈٕ سجدٕ، پتہٕ کرو مۄنٛڈ سجدٕ گاہس، پتہٕ وۄتھراوو بُتھ تہٕ پتہٕ وۄتھو تھوٚد۔ ہُم چھِ آسان سورہ حمد مۄکلومُت پٔرِتھ۔ پٔتِم چھِ آسان بِچٲرۍ وٕچھان، گنٛڈِ ہا، وۄنۍ ما چھِ تِمن پتہ یپٲرۍ ہا آو تہٕ تُہۍ گٔنٛڈِو۔ لہذا یہِ وٕچھ مےٚ اوٚتام دٔچھُن تہِ تہٕ کھووُر تہِ۔ گۄڈٕنِکِس صفس گژھن تِم بِہِنۍ یِمن احکامِ نمازِ جماعتن ہٕنٛز خبر آسہِ۔ اِمامس دٔچھُن کھووُر پٔتۍ کِنۍ گژھِ سُہ آسُن، اگر اِمام ژوٚل، سُہ گژھِ اِمام بنُن۔ تیٖژ گژھِ تٔمِس پتہ کِہیٖنۍ، چوٗنٛکہِ اَسہِ چھِ یِتھ کٔنۍ حسبِ قدیٖم ییٚتنَس آسان چھُ، 7 صفر بمناسبت شہادت امام حسن مجتبیٰ۔ مےٚ چھُ ییٚتہِ یِمن ؤرین خۄدایَن تو اصلاً ولادت چھَنہٕ آزٕ کینٛہہ۔ آز چھَنہٕ کٲنٛسہِ ہٕنٛز ولادت۔ یہِ چھُ محمد و آلِ محمد محشوٗر۔ خۄدا کٔرِنۍ تِہُنٛد سارنٕے ہٕنٛز قبر نوٗرٲنی۔ خصوٗصاً آغا صٲبَس نِش چھُ مےٚ بوٗزمُت، تِم ٲسۍ یہِ بارہا، سُہ ہسا چھُ شہادت امام حسن، سُہ گوٚو 7 صفر۔ بیٛاکھ چھُکھ اَتھ ووٚنمُت، یِمن حسینی کیلنڈرن منٛز چھُ یہِ، یِموٕے پٮ۪ٹھ چھُ باقیو تہِ نقل کوٚرمُت کہِ آز ہسا چھِ ولادت امام موسیٰ۔ اگرچہِ آز ولادت امام موسیٰ کاظم تہِ آسہِ، مگر ماہِ صفر چھُ ماہِ غم اہل البیت۔ صفرس منٛز نہ انو نوٚو چیٖز کینٛہہ، نہ لاگو نوٚو چیٖز۔ کیازِ أسۍ چھِ دپان، یہِ ہسا چھُ واریاہ سخت تریٖن رٮ۪تھ۔ اوترٕ پٮ۪ٹھ فون، اَسہِ حظ چھُ بچہِ چھُ زامُت، أمِس چھُ ختنہٕ کرُن، ہٮ۪کوا کٔرِتھ کِنہٕ نہ؟ یپٲرۍ چھُ سُنت، ستنٕے دۄہن منٛز گژھِ کرُن۔ دوٚپمو، تُہۍ کٔرِو، اَتھ کیٛاہ چھُ؟ خوشی مت منٲیِو تُہۍ، یُس تُہۍ فنکشن کران چھِو، سۄ مت کٔرۍتو کِہیٖنۍ تہِ نہٕ۔ یوٗت چھِ احتیاط کران، یُس جان چھُ۔ اَمہِ دۄہ کِتھ کٔنۍ بیٚہمو أسۍ وۄنۍ محفلِ جشن مناونہِ ولادتِ امام موسیٰ کاظم، یُس پانہٕ غمگیٖن آسان اوس، بقول امام رضا علیہ الصلوۃ والسلام۔ یہِ چھُ اکھ دٔلیٖل، یعنی یہِ چھُنہٕ، یہِ ہیٚکہِ کانٛہہ عام انسان تہِ ؤنِتھ، نہ، یتھ رٮ۪تس منٛز خوشی مناوٕنۍ چھنہٕ صحیح کینٛہہ، اگرچہِ ولادت تہِ آسہِ، چونکہ غم چھُ ہمیشہِ خوشی پٮ۪ٹھ حٲوی گژھان۔ دوٚیِم کتھ چھِ یہِ کہِ یُس اسہِ تاریٖخس منٛز، رِوایتن منٛز میلان چھُ، سُہ چھُ یہِ کہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام، یِم ہسا زاے أکِس شہرس منٛز، أکِس علاقس منٛز، أکِس گامس منٛز، مدینہ نٮ۪بر، تتھ چھِ ونان ابوا۔ یِم ہسا زاے تمہِ وقتہٕ ییٚلہِ امام صادق علیہ السلام اوس حجہِ پٮ۪ٹھٕ واپس یِوان مدینہ۔ یہِ چھُ تاریٖخس منٛز، معتبر تاریٖخن منٛز درج۔ خب، حج کر چھُ مۄکلان؟ 13 ذی الحج تھٲیتو تُہۍ، ٹھیٖک۔ پتہٕ بیٚہہِ امام بیٚیہِ تہِ 10-15 دۄہن۔ خب، معموٗلاً بیٚہوان چھُنہٕ کِہیٖنۍ۔ امام ییٚلہِ اتہِ درٛاے مکہٕ منٛزٕ، اتہِ پٮ۪ٹھ وٲتۍ تِم مدیٖنس برونٛٹھ اکھ علاقس منٛز یتھ ابوا ناو چھُ۔ تتہِ آو بدُنیا امام موسیٰ کاظم۔ خب، یہِ کتھ رٮ۪تس منٛز آو؟ اگر بہٕ چھُس وَنان، یہِ چھُ ٲخری ایام، مطلب، بعضی چھِ وَنان 26، بعضی چھِ وَنان 27، مگر یِم ٲخری ایام ذی الحجٕکۍ چھِ، 20، 21، اَمہِ ساتہٕ زاو امام موسیٰ کاظم علیہ السلام۔ یہِ چھُ بالکل، یہِ ہیٚکِو تُہۍ، ییٚمِس تھوڑا بہت تاریٖخس سۭتۍ دۄے خۄے آسہِ، سُہ تہِ ہیٚکہِ یہِ آرام سان سمجھِتھ، چوٗنٛکہِ یَپٲرۍ چھِ رٮ۪وایت، یہِ زاو ابواہس منٛز، تَتھ سفرس منٛز ییٚلہِ امام صادق اوس گوٚمُت حجس، تِم ٲسۍ تورٕ تشریٖف اَنان واپس مدیٖنہٕ، مدیٖنہٕ چہِ وَتہِ منٛز گوٚو دردِ زیہ پٲدٕ مادرِ گرامی امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ یہِ اوس علاقہٕ، تَتھ ٲسۍ وَنان ابوا۔ ابوا، یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ کوٚرُم عرض، چوٗنٛکہِ پرٛٮ۪تھ ؤری چھُس کران، پرٛٮ۪تھ ؤری چھِ وَنان لُکھ، ہے، آزے وۄنۍ ولادت ٲس، وۄنۍ تھٲیزیو آز مرثی بنٛد۔ خب، بمناسبت شہادت امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ امام حسن مجتبیٰ علیہ، یِہٕنٛز فضیلت، یِہُنٛد یہِ، سُہ چھُو تۄہہِ انشاءاللہ سارنٕے معلوٗم۔ یہِ چھُ، أمِس چھُ یِتھ کٔنۍ امام حسین علیہ الصلوۃ والسلامس خطاب چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کران، "حسین منی و انا من حسین"، یِتھے کٔنۍ چھُ امام حسن، قبل از امام حسین، یہِ خطاب چھُ امام حسن مجتبیٰ علیہ السلامس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، "حسن منی و انا منہ"۔ یِہے روایت چھِ دربارے امام امیر علی ابن ابی طالب علیہ السلام، "علی منی و انا منہ"۔ یِم چھِ سٲری از پیغمبر تہٕ پیغمبر تہِ چھُ یِموٕے منٛز۔ امام حسن مجتبیٰ چھُ گۄڈٕنیُک فرزند فاطمہ زہرا سلام اللہ علیہا، خوٗبصوٗرت تریٖن، جمیٖل تریٖن۔ پیغمبر سُنٛد لول اگر کٲنٛسہِ یی ہا، تِم ٲسۍ نظر کران امام حسن مجتبیٰ ہس کُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرمان، اگر عقل مجسم گژھِ، سُہ چھُ کان الحسن، سُہ چھُ حسن۔ در حیات رسول اکرم صلی اللہ علیہ وآلہ وسلم ٲسۍ لۄکٕٹۍ، 8 وٕہٕرۍ، ییٚمہِ ساتہٕ پیغمبر اکرم ییٚمہِ دُنیا گٔے۔ تَمہِ پتہٕ روٗدۍ امیر المؤمنین علیہ الصلوۃ والسلام سۭتۍ۔ خود از زبان پیغمبر اکرم چھِ واریاہ فضیلت بیان آمٕژ کرنہٕ امام حسن مجتبیٰ۔ حسن و حسین، یِم کیٛاہ چھِ؟ سیدا پیغمبر اکرم۔ یِم چھِ أچھن ہٕنٛدۍ نوٗر رسول خدا صلی اللہ علیہ وسلم۔ یعنی آیہِ تطہیر، یِم مصداق چھُ، تتھ منٛز چھُ اکھ امام حسن مجتبیٰ۔ آیہِ مباہلہ، ابناؤنا و ابناؤنا۔ یِم فرزند رسول خدا، یُس خداوند متعال چھُ ونان، سُہ چھُ اکھ امام حسن مجتبیٰ۔ یہِ گوٚو اکھ۔ بیٛاکھ پہلو چھُ در زمانے امام حسن مجتبیٰ علیہ السلام۔ امام حسن مجتبیٰ چھُ اکھ خطبہٕ دِوان، تتھ منٛز چھِ تِم فرماوان، یُس راتھ شبس منٛز درٛاو ییٚمہِ دُنیا، خۄداے سُنٛد مُلاقات کوٚرُن، سُہ کُس اوس؟ یعنی اوصاف امیر المؤمنین شدہ، یعنی ییٖژاہ امام حسن مجتبیٰ سٕنٛز شخصیت تعریف آیہِ کرنہٕ، شایدٕے کٲنٛسہِ امام سٕنٛز۔ امام سٕنٛز سُہ سیرت، امام سٕنٛز سُہ صوٗرت، امام سُنٛد سُہ یتھ أسۍ ونو موقف یُس اوس، سُہ آو بڑٕ تِتھ کٔنۍ پیش کرنہٕ کہِ اکثرن روٗز نہٕ دلچسپی یہِ پرنس کہِ امام حسن مجتبیٰ کیٛاہ ٲسۍ۔ چونکہ کربلاہن، یُس کربلاہس منٛز گوٚو، تمیُک اثر پیوٚو امام حسن مجتبیٰ سٕنٛزِ زندگی۔ ییٚلہِ کہِ کربلا چھُ دوٚیِم اکھ حصہٕ، ییٚمہِ سلسلُک گۄڈٕنیُک حصہٕ چھُ امام حسن مجتبیٰ سُنٛد صلح۔ یعنی اگر نہٕ صلح حسن آسہِ ہا، کربلا گژھِ ہا نہٕ کِہیٖنۍ۔ چونکہ یِہنٛز زندگی چھِ واریاہ پیچیدٕ، یِہنٛدۍ حالات چھِ واریاہ پیچیدٕ، تہٕ یۄس حکوٗمت اَمہِ ساتہٕ ٲس، تِمو یۄس کٲم کٔر اَتھ مُتعلِق، نتیٖجہٕ گوٚو کہِ عالمِ اسلامس پٮ۪ٹھ پیوٚو اکھ غلط تفکر نسبت بہ صلح امام حسن۔ تۄہہِ آسیو پننہِ جایہِ تہِ، اگر تُہۍ پانہٕ تہِ دۄن امامن پانس نِش توٗلِو، یا یورٕ تھٲیوُن علی مرتضیٰ علیہ السلام، منٛزباگ تھٲوُن امام حسن مجتبیٰ علیہ السلام، یورٕ تھٲوُن سید الشہداء علیہ السلام۔ عام یۄس اسہِ ذہنیت چھِ، سانٮ۪ن ذہنن منٛز گژھان ہُم زٕ تھوٚد۔ کیازِ امیر المومنین چھُ شمشیر تُلان، چھُ جنگ کران، چھُ سید الشہداء تہِ چھُ جنگ کران۔ اتھ منٛز چھُ منٛزباگ اکھ نیران اکھ نفرا اکھ، یُس واریاہ کمزور چھُ، یہِ چھُ مجبوٗر گژھان صلح کرنس منٛز، ییٚلہِ کہِ یہِ جنگ ہیٚکہِ ہا کٔرِتھ۔ تیٖتیٛاہ سۄ لشکر چھنہٕ امام حسین علیہ السلامس، یۄس امام حسن علیہ السلامس چھِ۔ مےٚ چھُ پننہِ جایہِ باسان، یُس اکھ اثرا پیوٚو، تمہِ سۭتۍ گوٚو یہِ کہِ مجہوٗل گٔے شخصیت امام حسن مجتبیٰ علیہ السلام، ییٚلہِ کہِ عظیٖم تریٖن شخصیت چھِ شخصیت امام حسن مجتبیٰ۔ حالانکہ بعضی چیٖز آیہِ معنوی تحریف کرنہٕ، معنوی تحریف آیہِ کرنہٕ امام حسن مجتبیٰ ہس۔ کہِ مثلاً یِتھ کٔنۍ آو عالمِ اسلامس سمجھاونہٕ کہِ یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم حلیم ٲسۍ، تِتھے کٔنۍ اوس امام حسن مجتبیٰ۔ حالانکہ دوٚیِم طرف آو نہٕ وننہٕ، یہِ کیازِ آو حلیم بناونہٕ، اتھ چھُ پتہٕ بیٛاکھ اکھ پس منظر۔ تُہۍ وٕچھِو، أمۍ یوٚژھ نہٕ اُمتس گٔژھ پانہٕ ؤنۍ خوٗن خرٲبی گژھٕنۍ، أمۍ کوٚر اُمت پانہٕ ؤنۍ رلٲوِتھ۔ تہٕ پتہٕ اوٚنہس حدیث از پیغمبر اکرم صلی اللہ علیہ وسلم۔ اما ییٚمہِ ساتہٕ تُہۍ شیعہ تناظرس منٛز وٕچھِو، شیعہ پرسپیکٹو حساب وٕچھِو، تُہۍ وٕچھِو یہِ ساروِیو کھۄتہٕ بہادُر، شجاع، سیاست مدار، یعنی یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وسلم فرمان چھُ، امام حسن چھُ مجسمہ عقلہِ ہُنٛد با تدبیر نفر وٕچھمُت۔ مگر اگر تُہۍ شیعہ تناظرس منٛز یہِ وٕچھِو، بہٕ کرٕ بڑٕ مختصر، چونکہ ییٚتہِ تہِ چھُ گرم۔ اَسہِ چھُ اکھ دور یِوان اسلامس، ییٚمہِ ساتہٕ اسلام یِوان چھُ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھِ اکھ تحریٖک یِوان۔ یہِ تحریٖک کیٛاہ چھِ؟ یہِ چھُ لا الہ الا اللہ۔ یہِ تحریٖک چھِ چلان 13 ؤرین۔ اتھ تحریٖکس چھُنہٕ کانٛہہ نظام آسان کِہیٖنۍ، اتھ چھُنہٕ کٕہٕنۍ حکوٗمت آسان۔ یہِ چھِ اکھ موٗمٮ۪نٛٹ آسان، یتھ موٗمٮ۪نٛٹ منٛز شٲمِل اکھ اکھ نفر گژھان، یتھ چھُ سردار رسول اکرم۔ یہِ تحریٖک چھِ اندروٗنی تہِ، یہِ چھِ بیروٗنی، مگر کانٛہہ سیٹ اپ، کانٛہہ سسٹم، کانٛہہ آرڈر، کانٛہہ نظام چھُس نہٕ کِہیٖنۍ۔ امہِ پتہٕ چھِ یہِ گژھان، ییٚلہِ مدیٖنہٕ واتان چھِ، یہِ تحریٖک چھِ تبدیٖل گژھان نظامس منٛز، پتہٕ چھِ بنان حکوٗمت۔ یہِ چھِ بنان حکوٗمت۔ حالانکہ یہِ چھُ اسلامُک اکھ بحثا اکھ کہِ آیا ییٚلہِ کانٛہہ نظام، پتہٕ بنہِ سُہ نظام تہٕ تتھ نظام تتہِ نس کِہیٖنۍ۔ اسلام چھُ، یہِ چھُس بہٕ تناظرس منٛز عرض کران، أسۍ چھِ ونان کہِ نہ، تحریٖک ییٚلہِ وۄتھِ، یہِ گژھِ تبدیٖل گژھٕنۍ نظامس منٛز۔ نظام وغٲر ہمیشہِ روزن یِم تحریٖکسٕے منٛز، کانٛہہ سیٹ اپٕے بنہِ نہٕ، یِم آسُن۔ اگر نہٕ یہِ تحریٖک کٮ۪ن اصوٗلن، اگر نہٕ یہِ موٗمٮ۪نٛٹ کٮ۪ن اصوٗلن، اگر نہٕ یہِ انقلاب کٮ۪ن اصوٗلن پٮ۪ٹھ یہِ سسٹم پکہِ، اتھ خلاف ہیٚکہِ تحریٖک ؤتھِتھ۔ یہِ چھُ بالکل سادٕ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن تُج تبدیلی ہٕنٛز اکھ تحریٖک، بت پرستی خلاف، جہالتس خلاف، یِم تمہِ ساتہٕ انسان کران اوس، تتھ خلاف تُجن اکھ تحریٖک۔ اتھ تحریٖکس اوس ضروٗرت نظام، تاکہِ تیٚلہِ ہیٚکہِ یہِ پیغمبر پنٕنۍ یِم لائحہ عمل، پنٕنۍ یِم اصوٗل، پنٕنۍ یِم قوانیٖن نٲفذ کٔرِتھ، ییٚلہِ یہِ کُنہِ نظامس ہیڈ آسہِ تہٕ یہِ نظام آسہِ کُنہِ علاقس پٮ۪ٹھ رٲیِج گوٚمُت۔ مثلاً، بہٕ وَنو تۄہہِ، ژھۄٹھ مہٕ ترٛٲیِو ڈلس منٛز، یہِ چھُ مےٚ تۄہہِ اَمہِ برونٛٹھ تہِ ووٚنمُت۔ ووٚنوٕ زانٛہہ؟ ہاں، ووٚن۔ کیٛازِ ووٚنوٕ؟ وۄنۍ زَن وَنو تۄہہِ، ژھۄٹھ ترٛاوُن اَتھ ڈلس منٛز، یہِ چھا صحیح کِنہٕ یہِ چھُ غلط؟ تُہۍ کیٛاہ ؤنِو؟ سٲری ؤنِو تُہۍ غلط۔ ییٚتہِ چھِ اورٕکۍ تہِ۔ اگر أسۍ ییٚتہِ کٮ۪ن پرٛژھو، میٖر بحری کٮ۪ن، سٲری وَنان چھُ غلط۔ مگر غلط چھکھ پتہ، غلط نہ کرنٕچ چھکھ تحریٖک تہِ أنٛدرٕ، مگر نظام چھُکھ نہٕ، لہذا چھِ تُلان ترٛاوان چھِ۔ صحیح چھا کِنہٕ نہٕ؟ اَمہِ سۭتۍ کَمَن چھُ نۄقصان گژھان؟ چوٗنٛکہِ یِمَن ہُنٛد پالن ہار یُس چھُ، سُہ چھُ یہِ آب۔ ٹھیٖک؟ یوٗت یہِ آلوٗدٕ گژھِ، تیوٗت گژھیو نۄقصان تۄہہِ، یوٗت یہِ صاف روزِ، تیوٗت یِیو فٲیدٕ تۄہہِ۔ ٹھیٖک چھا؟ وۄنۍ اگر یہِ نظام بنہِ، یہِ سونٛچ بنہِ نظام، کہِ نسا اَسہِ چھُ پنُن اوٚنٛد پوٚک، پنُن ماحول تھاوُن۔ تُہۍ پٔرِو قرآن، قرآنس منٛز وٕچھِو تُہۍ خۄدا کران زیتوٗنٕچ کتھ، چھُنہ خۄدا کران کُلٮ۪ن کٹٮ۪ن ہٕنٛز کتھ تہِ۔ خۄدایس کیٛازِ چھِ کُلٮ۪ن کٹٮ۪ن ہٕنٛز کتھ؟ ییٚتہِ مۄکلیو سورُے، ییٚتہِ چھِ وۄنۍ کُلۍ کٔٹۍ اَنٕنۍ۔ خۄدا ونان، دپان، یہِ آباد کٔرِوُن یہِ زٔمیٖن، برباد بنیو نہٕ سُہ کُنے جایہِ کرُن۔ یُس یہِ زٔمیٖن، خۄدایس چھُنہٕ پسنٛد کُنہِ جایہِ آسہِ زٔمیٖن، یہِ آسہِ غٲر آباد، یہِ کٔرِوُن آباد۔ ییٚتہِ تہِ اکھ مرلاوُن۔ تحریٖک چھِ صحیح، مگر یہِ کٲم یۄس چھِ، یہِ چھَنہٕ ٹھیٖک۔ وۄنۍ اگر یہِ نظام بناوو، کہِ اکھ نظامٕے بنہِ اتھ پٮ۪ٹھ، نسا اَسہِ چھُنہٕ غٲر آباد تھاوُن کِہیٖنۍ۔ تۄہہِ یۄس مِلکیت چھو، یہِ گوٚو تُہٕنٛز، مگر یہِ ہسا رَٹو وۄنۍ أسۍ، أسۍ کرو اتھ منٛز۔ آ، اگر تُہُنٛد کنٹریبیوشن اتھ منٛز میلہِ، تۄہہِ تہِ دِمو امہِ منٛزٕ حصہٕ۔ مگر مقصد کیٛاہ چھُ؟ یہِ غٲر آباد چھُ آباد، مگر أکِس نظامس تحت۔ کٕہٕنۍ ہیٚکہِ نہٕ 10 کنال رٔٹِتھ، کانٛہہ ہیٚکہِ نہٕ 1 کنال رٔٹِتھ۔ سارنٕے یہِ بنہِ، نظام یِمن دی۔ اتھ چھِ یِوان اکھ شکل یِنہٕ دِنہٕ، اکھ صوٗرت یِنہٕ دِنہٕ۔ نظام گژھِ تحریٖکس پتہٕ آسُن۔ وۄنۍ ییٚلہِ نظام اصوٗلن پٮ۪ٹھ روزِ نہٕ کِہیٖنۍ، تِمن اصوٗلن پٮ۪ٹھ یِم تحریٖکٕکۍ اصوٗل چھِ، اتھ چھِ بیٛاکھ اکھ جماعت وۄتھان، سۄ چھِ دَپان، یہِ نظام ہسا مۄکلیو، یہِ نسا روزِ نہٕ وۄنۍ۔ مثلاً، یِہوٚے آباد زٔمیٖن یُس یہِ نظام کران چھُ، یہِ لاگہِ وۄنۍ اتھ واپس غٲر آباد کرُن۔ اصوٗل کیٛاہ اوس؟ آباد کرُن۔ أمۍ کیٛاہ لوگ؟ غٲر آباد۔ أمۍ دیُت أکِس 10 کنال، أکِس دیُتُن اَکوے مرلہٕ۔ یہِ پھیوٗر ہُمن اصوٗلن، یِم تٔمِس تِم اصوٗل ٲسۍ۔ یورٕ وۄتھِ بیٛاکھ اکھ جماعت، سُہ تُلہِ اتھ خلاف پتہٕ تحریٖک۔ تِمن ونان، تۄہے راتھ تُجوٕ، تۄہے بنوو۔ اگر تۄہہِ راتھ یِہوٚے تحریٖک تُجوٕ، زُو دِتوٕ، خوٗن دِتوٕ، مال دِتوٕ، پتہٕ بنوو یہِ نظام۔ آز کیٛازِ درٛاے تۄہے منٛز أڑۍ نفر، یِم وٕنکیٚس أسۍ درٛاے وۄنۍ اصلاح کرنہِ؟ اوٚتام درٛاے نظام بناونہِ، وۄنۍ درٛایس کِہیٖنۍ۔ یہِ چھُ تمام اصوٗلن پٮ۪ٹھ۔ یِتھَے کٔنۍ چھُ اسلام۔ اسلام ووت، اسلامن دِتۍ پنٕنۍ کینٛہہ اصوٗل، پکنٲوٕن تحریٖک۔ آو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مدیٖنہٕ، تتہِ بنووُن نظام تِمن اصوٗلن پٮ۪ٹھ۔ یہِ پوٚک یہِ نظام، دوٚیمِس فیزس منٛز ووت یہِ، پتہٕ وٲتۍ خلفاء، پتہٕ ووت امیر المومنین، تمہِ پتہٕ آو امام حسن مجتبیٰ۔ اوٚتام چھُ یہِ پکان اتھ نظام چہِ شیپہِ منٛز۔ امہِ پتہٕ گوٚو اکھ مرحلہ آو، اکھ مصیبت آو کہِ یہِ حکوٗمت پیٚیہِ ترٛاوٕنۍ امام حسن مجتبیٰ۔ حالات بنے تِتھۍ کہِ امام حسن مجتبیٰ ہن ترٛٲو یہِ حکوٗمت۔ آیا یہِ امہِ پتہٕ وۄنۍ امام حسن مجتبیٰ کران چھِ، امام حسین علیہ السلام دۄشوے بزرگوار کران چھِ، یہِ چھُنہ تتھ نظامس خلاف اکھ موٗمٮ۪نٛٹ بیٚیہِ؟ نظام چھُنہ ایسٹیبلش، راتھ اوس یِہوٚے خلیفہٕ، وۄنۍ دِتُکھ، وۄنۍ روٗد نہٕ یہِ خلیفہٕ کِہیٖنۍ۔ أمۍ لٲج وۄنۍ، مٲنۍ تو تُہۍ، انڈر گراوُنٛڈ اکھ کٲمہ کرٕنۍ، یا امام حسینن کٔر اپر گراوُنٛڈ اکھ کٲمہ، مگر یہِ چھُنہ أتھۍ نظامس خلاف۔ آیا یہِ موٗمٮ۪نٛٹ چھا صحیح؟ تٔمِس آسان پتہٕ یُس تمہِ دۄہُک موٗجوٗدٕ نظام، آسان پتہٕ یُس تمہِ دۄہُک موٗجوٗدٕ نظام اوس، وۄنۍ بنوو أمۍ نظام پنُن، وۄنۍ بیوٗٹھ یہِ حکوٗمت چہِ کُرسی پٮ۪ٹھ، یہِ بیوٗٹھ مُختٔلِف ادارن منٛز۔ آیا یہِ روٗدا تیُتھُے یُتھ یہِ امہِ نٮ۪بر اوس کِنہٕ بدلیو؟ اگر تیُتھُے روٗد، أمِس خلاف ہٮ۪کو نہٕ أسۍ اقدام کٔرِتھ۔ اگر بدلیو، تیٚلہِ چھُ تی۔ اسلام آو اخلٲقیات انسانس ٹھیٖک کرنہِ، عقٲیِد انسانس ٹھیٖک کرنہِ، دُنیا انسانس ٹھیٖک کرنہِ، ٲخرت انسانس ٹھیٖک۔ یِم چیٖز انسانس تہٕ انسٲنیت خٲطرٕ بُرٕ ٲسۍ، تِم کٔرۍ حرام اسلام۔ ٹھیٖک چھا؟ اوٚتام ما چھُ کانٛہہ مُشکِل؟ ژوٗر کٔرٕن حرام۔ کیٛازِ؟ مالکیتس دِتُن ترجیح۔ تُہۍ وٕچھِو، یہِ چھُ زٔمیٖن، یہِ چھُ کٲنٛسہِ ہٕنٛدِ ناو، اتھ کوٚرُکھ احترام۔ یہِ چھُ زٔمیٖن، یہِ چھُ فلٲنۍ سُنٛد، اتھ ہیٚکِو نہٕ تُہۍ تصرف کٔرِتھ۔ اتھ کوٚر احترام خۄداوندِ مُتعالن پننہِ قانوٗن کہِ ذٔریعہٕ۔ یہِ تھووُن قانوٗن بنٲوِتھ، اگر کانٛہہ یتھ منٛز ژوٗر کرِ، أمِس دیٖزیو سزا۔ وۄنۍ اگر یہِ قانوٗنٕے بدلہِ، کہِ مثلاً تۄہہِ ییٚمۍ سُنٛد خۄش کریو، گٔژھِو کھیٚیِو، مالکیت وٲلکیت چھنہٕ کِہیٖنۍ۔ یہِ بدلیو، ہُہ قانوٗن بدلیو۔ قرآنن ووٚن، دوٚپُن، شراب چیوٚن چھُنہٕ انسانس خٲطرٕ ٹھیٖک کِہیٖنۍ۔ کٲنٛسہِ ہُنٛد حق کھیوٚن چھُنہٕ انسانس خٲطرٕ ٹھیٖک۔ یِم ہسا دِتۍ اَسہِ حرام قرار۔ گوٚو، وۄنۍ اگر یِہوٚے چیٖز اجتماعس منٛز، ملتس منٛز بعنوانِ اکھ ویلیو تہٕ بعنوانِ اکھ قدر بنہِ، تہٕ یہِ بنہِ اکھ رسم اکھ، یہِ نظام چھا تٔتھۍ پٮ۪ٹھ یتھ پٮ۪ٹھ یہِ بنیو کِنہٕ یہِ چھُ ڈوٚلمُت؟ یہِ چھُ ڈوٚلمُت۔ مےٚ چھُ واریاہ لٹہِ عرض کوٚرمُت، تۄہہِ آسیو یہِ میانہِ زبٲنۍ خبر کۭتۍ لٹہِ بوٗزمُت۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کوفہٕ منٛز درٛاے، مدینہ منٛز وٲتۍ، بحیثیت امام، امام چھِ، امامت ہیٚکہِ نہٕ تِمن نِتھ کٕہٕنۍ۔ تِمو لٲج اکھ کٲم کرٕنۍ، یُس رہبر معظم انقلاب حفظہ اللہ فرماوان چھِ، یہِ ہسا چھُ ترٛیٚیِم دورٕ، 250 ؤرین ہُنٛد ترٛیٚیِم دورٕ۔ یہِ کیٛاہ رسول اکرم صلی اللہ علیہ وآلہ وسلم اوس مکس منٛز کران؟ سۄ کیٛاہ کٲم ٲس؟ افراد سٲزی کرُن۔ امیُک مطلب کیٛاہ گوٚو؟ مطلب گوٚو تحریٖک گٔے کمزور۔ کیٛازِ؟ یا نظام گوٚو کمزور، چوٗنٛکہِ اتھ منٛز چھِنہٕ تحریٖکٕکۍ نفر۔ یِمو اوٚتام تحریٖک تُج، تِم چھِنہٕ وۄنۍ تِتھۍ۔ مثلاً عبید اللہ ابن عباس، بوٚڑ اکھ ناو، یُس لشکر کمانڈر چھُ امام حسن مجتبیٰ۔ یُتھُے سوٗز برونٛٹھ کُن امام حسن مجتبیٰ، پانہٕ روٗد پتھ، یہِ سوٗزُن فرنٹس پٮ۪ٹھ۔ بنی امیہ ہٕنٛز حکوٗمت یۄس چھِ شامس منٛز، امیر معاویہن کوٚر اتھ پٮ۪ٹھ اکھ ترکیبہ اکھ کہِ یِم اتِکۍ سردار چھِ امام حسن مجتبیٰ سٕنٛدۍ، یِم ہیٚتۍ أمۍ مٔلۍ۔ یہِ چھُ تحریٖکُک علم بردار۔ عبید اللہ ابن زیاد یُس چھُ، یہِ چھُ علمدار امام حسن مجتبیٰ سُنٛد۔ یہِ چھُ فرنٹ لیڈر أمۍ سُنٛد، یہِ چھُ کمانڈر أمۍ سُنٛد۔ یہِ چھُ تحریٖکُک اِنر موسٹ سرکلُک نفر۔ یہِ کمہِ خٲطرٕ نیوٗکھ؟ أمۍ کمہِ خٲطرٕ کُن پنُن پان؟ الراشی والمرتشی کلاہما فی النار۔ یُس رُشوت رٹہِ، یُس رُشوت دِیہِ، دۄشوے چھِ جہنمس منٛز۔ یہِ چھُ فرماوان رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ اکھ ویلیو اکھ، اتھ نظامس منٛز گژھِ یہِ آسُن۔ ییٚمہِ ساتہٕ کمانڈرٕے رُشوت کھیٚیہِ، یہِ نظام روزیا؟ یہِ نظام چھُنہٕ صحیح کینٛہہ۔ ییٚلہِ لشکرِ، مثلاً، یِتھَے کٔنۍ خیمہٕ چھُ لٲگِتھ، یَتھ تھمبس تھاوان 10,000ُک، مثلاً، سُہ پوٹلی تھٲیِتھ ییٚتنَس، گۄژٕر اکھ ییٚتنَس تھاوان اکھ، یُس اکھ کمانڈر چھُ یِوان، سُہ چھُ تُلان یہِ، نِوان چھُ 10 10، 20 20، 100 100، 200 200 نفرن پانس سۭتۍ بیٚیہِ سٕنٛدِس کیمپس منٛز۔ یعنی یِمن چھُ أنٛدرٕ بدلیومُت، یِم چھِ رۄپین دِوان ترجیح کتھ پٮ۪ٹھ؟ ایٖمانس تہٕ اسلامس۔ یۄس تحریٖک مکس منٛز ٲس، تِمو دِژ اسلامس ترجیح پننِس زُوس پٮ۪ٹھ۔ تِمو دیُت مال، تِمو دیُت جان، تِمو دیُت ناموٗس، تِمو کوٚر تمام قۄربٲنی کمہِ خٲطرٕ؟ یہِ اسلامُک جنڈٕ گوٚژھ روزُن بُلند۔ وقت ووت توٚتُے، یِم اسلام کِس نظامس منٛز لُکھ چھِ، یِمو کوٚر بالکل تتھ برعکس۔ امام حسن مجتبیٰ ہن کٔر کٲم، تِمو فرموو، نہ، یتھ چھُنہٕ وۄنۍ نظام ضوٚرتھ، یتھ چھِ تحریٖک بیٚیہِ ضوٚرتھ نظامہٕ وغٲر۔ کیازِ؟ افراد چھِ بیٚیہِ بناوٕنۍ۔ اگر یِم افراد بنے، اکھ وقتا یی یِم لگن سید الشہداہس بکار۔ کٔمِس لگن بکار؟ امام حسین علیہ السلام۔ اکھ وقتا یی۔ یِمو لٲج کٲم کرٕنۍ، سۄ کٲم گٔے مدیٖنس منٛز آسان، یِم آسان جنگ کران، کٲنٛسہِ چھُنہٕ حق کہِ دُشمن وٕچھِتھ ژَلہِ سُہ۔ یہِ چھُنہٕ کٲنٛسہِ حق، یعنی مومِنن چھُنہٕ یہِ حق۔ مثلاً تُہۍ مومِن درٛایِو کانٛہہ کٲم کرنہِ، اورٕ چھُ بٲطِل، یورٕ چھُ حق۔ تُہۍ وٕچھوُن بٲطِلٕچ لشکر، تُہۍ وٕچھوُ بٲطِلُک طاقت، تُہۍ وٕچھوُ بٲطِلُک تسلط، تُہۍ ترٛٲیِو مٲدان أتی تہٕ ژٔلِو۔ یہِ چھُنہٕ مومِن سٕنٛز رفتار و کردار۔ اگر یہِ کانٛہہ کرِ، سُہ چھُنہٕ مومِن کِہیٖنۍ۔ ییٚلہِ چاہے سُہ جنگ ٲسۍتن، مثلاً زٕ فوج رٔلۍتن، چاہے سُہ سیٲسی جنگ ٲسۍتن، چاہے سُہ آیڈیالوجیکل جنگ ٲسۍتن، چاہے سُہ فکری جنگ ٲسۍتن، کُس تہِ جنگ ٲسۍتن، یہِ چھُ قٲعدے کُلی، یہِ چھُ اکھ یونیورسل پرنسپل۔ تُہۍ چھِو حقس سۭتۍ، تۄہہِ چھو بٲطلس خلاف جنگ لڑُن۔ اگر مومِن چھِو، تۄہہِ چھُو نہٕ پُش تِمن ہاوُن کینٛہہ۔ یہِ جنگ چھا امامن ہٕنٛدِ وِزِ؟ یہِ جنگ چھا آز؟ یہِ جنگ چھا؟ أسۍ چھِ مُسلمان، أسۍ چھِ وَنان أسۍ حظ چھِ حقس پٮ۪ٹھ۔ سٲنۍ یِم تعلیٖمات چھِ، یِم چھِ حقس پٮ۪ٹھ۔ أسۍ چھِ کَتھ وَنان، سۄ چھِ اِنسٲنیت کہِ بہبوٗدی خٲطرٕ۔ وۄنۍ اگر أسۍ یورٕ وٕچھون، بٲطِل مٲدان ترٛٲیِتھ چھُنہٕ ژَلُن، یِتھ کٔنۍ آز مُسلمان ژَلان، پَتہٕ چھِ پَران ستن قراتن منٛز یہِ آیہِ۔ ستن قراتن منٛز چھِ پَران قرآن۔ مگر ییٚلہِ وٕنی وَنوکھ فلسطیٖنَس چھُ مدد کَرُن، تَتہِ چھُ وۄتھان تہٕ ژَلان۔ دَپان چھِ، نہ، یہِ قرآن کیٛاہ چھُ وَنان؟ تۄہہِ چھُو نہٕ حق، تُہۍ ترٛٲیِو مٲدان أتی تہٕ ؤتھِو تہٕ نیٖرِو۔ اصلاً چھُنہٕ تۄہہِ حق۔ یعنی یہِ چھُ قٲعدے کُلی۔ تُہُنٛد ایٖمان چھُ تیٚلہِ یِوان اَتھِ، ییٚلہِ تُہۍ مٲدانَس منٛز ڈٔٹِتھ روٗزِو۔ سُہ جنگ ٲسۍتن، سُہ علمی مٲدان ٲسۍتن، سُہ فکری مٲدان ٲسۍتن، سُہ ٹیکنالوجی ہُنٛد مٲدان ٲسۍتن، سُہ انڈیویجول انفرٲدی زندگی ٲسۍتن، سۄ اجتمٲعی۔ زِ تُہۍ چھِو ییٚتنَس بِہِتھ، ییٚتنَس چھُ یہِ بستی اکھ، یِہُنٛد اسلام کِتھ کٔنۍ ترِ فکرِ؟ سون اسلام کِتھ کٔنۍ ترِ فکرِ؟ یہِ چھُ رہبر اتھ گۄڈٕنِکِس خطبس امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛدِس تشریح کران، پتہٕ فرماوان کہِ ترٛےٚ خصلت چھُ اتھ منٛز یہِ امیر المومنین سٕنٛز بیان کران۔ یِم چھِ تِم ترٛےٚ خصلت یِم أکِس عام انسانس تہِ فکرِ تران۔ وۄنۍ ونہِ امیر المومنین ہسا اوس متقی ترین نفر، اتقی الناس۔ ہُہ کانٛہہ دَپٮ۪س، "وَرے، بہٕ ہٮ۪کہٕ نہٕ یوٗتاہ مُتقی بٔنِتھ۔" مۄکلیو۔ کانٛہہ وَنہِ، "نبی ہسا اوس اعلم الناس۔" یِم چھِ بَجہِ صفت امیر المومنین علیہ الصلوۃ والسلام۔ ہُہ کانٛہہ وَنٮ۪س، "یبنہ رسول اللہ، بہٕ ہٮ۪کہٕ نہٕ یوٗت علم حٲصِل کٔرِتھ کِہیٖنۍ۔" گوٚو ژھیوٚن، یہِ چھُ اتقی الناس، یہِ چھُ اعلم الناس، اَتھ چھُنہٕ شک کٕہٕنۍ، مگر مےٚ لَگہِ نہٕ یہِ کِہیٖنۍ۔ بہٕ تھاوَن یہِ فریم کٔرِتھ بُتھِس کُن، مےٚ لَگہِ نہٕ یہِ کِہیٖنۍ۔ لذا چھُ امام حسن مجتبیٰ تَتنَس صفت بیان امیر المومنین علیہ الصلوۃ والسلام، یہِ ہسا اوس کوٗشِش کران، تلاش کران۔ یہِ اوس خود، یہِ چھُ کامیاب تریٖن نفر، چونکہ امیر المومنین چھُ اکھ صفت یہِ۔ بیٛاکھ اکھ چیٖز کیٛاہ چھُ؟ مےٚ ہسا وُچھ أمِس چندس منٛز 700 درہم۔ یِم درہم ٲسِن مٔزوٗرۍ کٔرۍ کٔرۍ یا مثلاً یُس یہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ رٹان اوس تنخواہ، امہِ منٛز ٲسِن یِم بچٲومٕتۍ۔ یِم کۭتہن کالس ٲسِس بچٲومٕتۍ تہِ چھَنہٕ پتہ۔ یِم ہسا رٔٹۍ، یِم اوس دپان بہٕ انہٕ، غلام اوسا انُن یا آزاد اوسا کرُن امہِ خٲطرٕ۔ یہِ ہسا اوس تُہنٛدِس خلیفس مال و متاع، یُس خلیفہٕ نصف دُنیاہس پٮ۪ٹھ خلافت کران اوس۔ امام حسن مجتبیٰ ہیٚکہِ ؤنِتھ واریاہ، مثلاً اکھ صفت چھُ اتہِ نَس وَنان، ییٚلہِ یہِ جنگ کران اوس، دٔچھِنۍ کِنۍ اوس جبرائیل آسان، کھووُر کِنۍ اوس میکائیل آسان۔ مگر یہِ چھُس نہٕ وَنُن، لُکھ وَننس، "اَسہِ کَتہِ یی جبرائیل؟" نہ، پتہٕ اوس میدانس منٛز وسان، میدان پٮ۪ٹھ اوس نہٕ تیٖتِس کالس واپس کھسان، ییٖتِس کالس نہٕ میدان فتح۔ أسۍ چھِ امیر المومنین سُنٛد شیعہ، دعویٰ چھُنہ یِہوٚے۔ امیر المومنین کیٛازِ اوس میدان گژھان؟ سُہ کیٛازِ اوس جنگ کرنہِ گژھان؟ انسان مارنہِ؟ یہِ اوس سُہ کران۔ دۄہس منٛز 50,000۔ امیر المومنین اوس ژھانٛڈان حسن تہٕ حسین کتہِ چھِ۔ یِم ٲسۍ گٔمٕتۍ آسان قلبِ لشکر منٛز، منٛز باغ لشکر منٛز ٲسۍ لڑان۔ پتہٕ اوس محمد حنفیہ سوزان، دپان چھُ، "یِمن واپس۔" پتہٕ اوس یِمن دۄن پننٮ۪ن فرزندن نصیحت کران، "اوکُن مہٕ گٔژھِو، اورٕ چھُ خطرٕ زیادٕ، اوکُن مہٕ ٲسِو گژھان۔" تِم ٲسۍ وَنان، "او مولا، سٲنۍ کٲم چھِ یِہوٚے، اَسہِ چھُ جنگ لڑُن، أسۍ چھِ شہادت ژھانٛڈان۔" فرماوان اوس، "اگر تُہۍ شہیٖد گٔژھِو، نسلِ پیغمبر گژھِ ختم۔" پانہٕ اوس پیغمبر سٕنٛدِ وقتہٕ تہِ تہٕ پتہٕ پننہِ خلافت لشکر ہٕنٛدِس تتھ جایہِ جنگ لڑان ییٚتنس خطرٕ زیادٕ اوس۔ ماران کمن اوس، جنگ کمن سۭتۍ اوس لڑان؟ یِم انسٲنیت خٲطرٕ خطرٕ ٲسۍ، انسٲنیت خٲطرٕ یِم خطرٕ ٲسۍ۔ یِہُنٛد وجوٗد انسٲنیت خٲطرٕ خطرٕ اوس۔ پنُن پان اوس خطرس منٛز تراوان، مگر یہِ خطرٕ اوس انسٲنیت نِش دوٗر کران۔ امام حسن مجتبیٰ تہِ یِتھے کٔنۍ، امام حسین علیہ الصلوۃ والسلام، یِم سٲری امام یِتھے کٔنۍ۔ أسۍ چھِ شیعہ، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ یِوان مرثین منٛز۔ چوٗنٛکہِ ییٚتہِ چھُنہٕ خطرٕ۔ اور یِمو أسۍ جوک تر جوک، چوٗنٛکہِ خطرٕ چھُنہٕ۔ وٕنی دَپو ہے، ییٚتہِ ہسا چھُ مثلاً یَتھ علاقَس منٛز ہسا چھِ منشیات پھٔہلیومُت، اَتہِ ہسا چھِ اَکھ گینگ بَنیمٕژ أکِس جایہِ، یِم کُنہِ پٲٹھۍ گٔژھۍ، اور چھُ خطرٕ۔ آے زَن چھرٛاکھ زَن آے، اِنسان چھُ بِچارٕ، یہِ چھُ پوشہٕ کھۄتہٕ ٲیُل۔ آے ہسا کُنہِ جایہِ لَبلَبَس وَبلَبَس تہٕ موٗد تٔتی، مرثیہ نِمو أسۍ، پَرواے چھُنہٕ، تَتہِ منٛز گٔے أسۍ۔ حقیٖقت چھِ یِہوٚے، یعنی اَسہِ چھُ اِمامَس پَتہٕ پَتہٕ پَکُن۔ اَسہِ ییٚمہِ ساتہٕ جنگ یی، تَمہِ ساتہٕ چھُ اَسہِ جنگ کَرُن۔ ییٚمہِ ساتہٕ نہٕ اَسہِ جنگ چھُ، تیٚلہِ چھِ افراد بَناوٕنۍ تَمہِ جنگہٕ خٲطرٕ یُس گژھن وول چھُ۔ بالآخرہ أسۍ چھِنہ پیاران امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ تٔمِس کیٛاہ چھُ کَرُن؟ تٔمِس چھُ انقلاب اکھ برپا کَرُن۔ انقلاب کیٛاہ چھُس برپا کَرُن؟ یِم تہِ مُضِر چیٖز چھِ اِنسٲنیت خٲطرٕ تہٕ یِم اِنسان مُضِر چھِ اِنسان سٕنٛدِ خٲطرٕ، تِمن چھُس کلہٕ تھوٚد تُلُن۔ یِم نظام مُضِر چھِ اِنسان سٕنٛدِ خٲطرٕ، تِم چھِس ختم۔ اکھ ماحول چھُس بناوُن سازگار اِنسانس خٲطرٕ۔ أمِس کم گژھن آسٕنۍ سۭتۍ؟ أمِس گژھن تِم نفر آسٕنۍ سۭتۍ، یِم تٔمِس پگاہ یتھ کامہِ منٛز بکار لگن۔ تِم افراد چھِ بناوٕنۍ، تِم افراد چھِ بناوٕنۍ تِتھے کٔنۍ، یِتھ کٔنۍ امام حسن مجتبیٰ بناوان 10 ؤرین چھُ، 10 ؤرین یُس کٲم کران۔ اسہِ ہسا چھِ وۄنۍ افراد بناوٕنۍ، تاکہِ یُس وۄنۍ برونٛٹھ کُن انقلاب یی، تتھ گٔژھ نہٕ سۄے مُشکِل یُن یُس صفینس منٛز آو یا یُس امام حسن مجتبیٰ سۭتۍ آو، کہِ لُکو وُچھ ٹھیٖل، یِمو ترٛوو سورُے أتی تہٕ ؤتھۍ تہٕ ژٔلۍ۔ دوٚپُکھ، نہ، بہتر چھُ پنُن پان بچاوُن۔ یِمن ووٚنُکھ، دوٚپُکھ، ہے، شامٕچ لشکر یِیو، وۄنۍ دَگیو۔ یِمو دوٚپ، بہتر چھُ امامٕے ترٛٲوُن أتی، پنُن پان بچاوُن۔ چوٗنٛکہِ ییٚتہِ نَس نہٕ خطرٕ آسہِ، تَتہِ نَس چھِ سٲری بہادُر۔ تَتہِ چھُ رُستُمے سہراب سٲری۔ ییٚتہِ نَس خطرٕ آسہِ، تَتہِ نَس چھُ وُچھُن مردِ میدان کُس۔ یہِ مردِ میدان چھِ تحریٖکَس لگان۔ تشیع چھُنہٕ فردس خلاف لڑان زٕہٕنۍ۔ اَمے چھُ رہبر فرماوان، امام حسینُن جنگ، علیہ الصلوۃ والسلام سُنٛد جنگ اوس نہٕ یزیدس خلاف کینٛہہ۔ چوٗنٛکہِ تشیعس چھُنہٕ یہِ، تِم چھِنہٕ فردس خلاف لڑان، تشیع چھُ فکرِ خلاف لڑان۔ تشیعُک جنگ چھُ تتھ فکرِ خلاف یۄس اسلامس خلاف آسہِ، یۄس انسٲنیتس خلاف آسہِ۔ اَمے چھُ شکار تشیع روٗدمُت ہمیشہِ۔ یِم چھِنہٕ، یِم اگر ژھۄپہٕ کٔرِتھ تہِ بیٚہن، یِم چھِنہٕ تِتھ کٔنۍ ژھۄپہٕ کٔرِتھ بیٚہوان، یِتھ کٔنۍ باقٕے ژھۄپہٕ کٔرِتھ بیٚہوان۔ یِم چھِ، یِتھ کٔنۍ مےٚ عرض کوٚر، قرآن چھُ وَنان، قٲعدَے کُلی چھُ یہِ کہِ تۄہہِ چھُو نہٕ مٲدان ترٛٲوِتھ ژَلُن کینٛہہ، مگر أکِس وقتس منٛز، أکِس وقتس منٛز۔ سُہ کر؟ الا متحرفا لقتال او متحیزا الی فئة۔ تُہۍ ہیٚکِو مٲدان أکِس صوٗرتس منٛز ترٛٲوِتھ کہِ تُہۍ ژٔلِو مٲدان منٛز اَمہِ کھۄتہٕ خطرناک حملہٕ کرنہٕ خٲطرٕ۔ مٲدان ترٛووُ، ژٔلِو۔ وۄنۍ یُس حملہٕ تُہۍ کٔرِو، سُہ آسہِ اَمہِ کھۄتہٕ، اَمہِ خٲطرٕ یہِ حملُک تدارُک، یِم کِتھ کٔنۍ بناوو، لشکر کِتھ کٔنۍ دِمو نظم، ہتھیار کم کرو استعمال، اَمہِ خٲطرٕ چھُو تُہۍ کُنہِ ٹایمہٕ خٲطرٕ یہِ مٲدان ترٛاوان۔ مگر ییٚلہِ پتہٕ دوٚیِم حملہٕ چھُ آسان، سُہ چھُ آسان واریاہ کھۄتہٕ خطرناک۔ یا تُہۍ چھِو گژھان لشکر بناونہٕ خٲطرٕ۔ اتھ چھِ أسۍ ونان أزکٮ۪ن حالتن منٛز سیز فایر۔ اسہِ ہا کوٚر سیز فایر۔ وۄنۍ کٔرِو سا ییٚتنَس سیز فایر۔ کیٛازِ؟ کمزوری آیہِ، أسۍ کرو گۄڈٕ نَیہِ سرٕ۔ یا یتھ منٛز برونٛٹھ ٲسۍ ونان، خبر تۄہہِ چھا پتہ، دپان ٲسۍ پنجہِ تل تھٲیِو۔ ییٚلہِ دۄن لڑٲے ٲس گژھان، پتہٕ ییٚلہِ بتہٕ وقت اوس آسان، دپان ٲسۍ، "اَن سا پٔج"، تھاوان ٲسۍ پنجہِ تل، دپان ٲسۍ، "یہِ گٔے پنجہِ تل"۔ ییٖتِس کالس ٲسۍ بتہٕ کھٮ۪تھ، بتہٕ کھیٚیو، تُج پٔج یوکُن تہٕ لڑٲے ٲس، لڑٲے چھِ تٔتی۔ لڑٲے مۄکلے نہٕ، لڑٲے چھِ تٔتی۔ آ، أسۍ گٔے تجدیٖدِ قوا کرنہِ۔ أسۍ ژٔلۍ نہٕ مٲدان ترٛٲوِتھ، پٔج چھِ گواہ۔ بہٕ چھُس مٲدانسٕے منٛز۔ مگر بہٕ گوس یورٕ، تھوٚکُس، ترٛیش لٔجِم، نفری گٔیم کم، یِم اَنکھ اورٕ کٔڑِتھ گرو منٛز تہٕ دَپَکھ، "ؤلِو کٔرِو یہِ۔" اَمہِ خٲطرٕ ہیٚکِو تُہۍ مٲدان ترٛٲوِتھ۔ تُہۍ ہیٚکِو کُنہِ وقتس مٲدان منٛز غٲب گٔژھِتھ۔ تُہۍ ہیٚکِو کانٛہہ تِژھ تدبیٖر کٔرِتھ، یۄس مُمکِن چھُ شاید تُہنٛدِ وقتہٕ کٮ۪ن لُکن تہِ ترِ نہٕ فِکرِ۔ یہِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سا صلح کوٚر حجر ابن عدی یا عدی، یُس پتہٕ شہیٖد کوٚر امیر معاویہ۔ بعضی چھِ لیکھان اصحاب رسول، اصحاب امیر المؤمنین۔ تٔمِس توٚر نہٕ فِکرِ دٔلیٖل کیٛاہ۔ سُہ آو سیوٚد بڑٕ خشمہٕ سان آو امام حسن مجتبیٰ ہَس، دوٚپنَس، "یا ابن رسول اللہ، ژےٚ کیٛازِ کوٚرُتھ سُنت؟" اِمامَن فرمووُس، خوب حالات ؤنۍ۔ دوٚپُس، کِتھۍ حالات؟ أسۍ ہے ییٖتۍ چھِ۔ زیادٕ کھۄتہٕ زیادٕ گژھو شہیٖد، أسۍ چھِ تَمے خٲطرٕ درٛامٕتۍ۔ سون مقصد چھُ شہادت، أسۍ کرو ملاقات رسول اکرم صلی اللہ علیہ وسلم، أسۍ میلو امیر، ژٕ کیٛازِ چھُکھ اَسہِ یہِ موقعہٕ نِوان؟ رِوایتَس منٛز چھُ لیکھِتھ، تَتہِ نَس کٔر نظر تٔمِس سیدو، خشمہٕ سان کٔرنَس، یعنی یہِ چھُ اِمام، ژٕ کِتھ کٔنۍ چھُکھ اِمامَس سۭتۍ کَتھ کران؟ حالانکہ واریاہَس کالَس روٗد تٔمِس پَتہٕ سُہ ذہنَس منٛز، ہے، پَتہٕ روٚٹ اِمام حسن مجتبیٰ ہَن الگ تہٕ ؤننَس دٔلیٖل کیٛاہ چھِ، اَسہِ ترٛوو نہٕ جنگ کینٛہہ، جنگ ترٛوو نہٕ، یہِ چھِ غلط فہمی واریاہ۔ چونکہ ظٲہِر سٲزی چھِ، اَسہِ ترٛوو نہٕ جنگ۔ یہِ صلح یُس اَسہِ کوٚر، یہِ چھُ سیز فایر۔ اگر اَسہِ ہوٗرمُت آسہِ ہا، تیٚلہِ کرہو نہٕ أسۍ قرارداد مشخص، اَسہِ ہوٗر ہوٗر سرنڈر۔ وَن سا کیٛاہ چھُ کرُن؟ اَسہِ دِکھا ژٕ کوفس منٛز روزنہٕ کِنہٕ اَسہِ کَڑکھ کوفہٕ منٛزٕ نٮ۪بر؟ نہ، اَسہِ لیکھ terms and conditions. Terms and conditions لیکھ، ساین، یہِ بنے اکھ قانوٗنی تہٕ اخلٲقی وجوہاتن پٮ۪ٹھ چھِ أسۍ کران صلاح، تہٕ یُس یہِ صلاح چھُ، یُس یہِ ایگریمنٹ چھُ، اتھ چھِ پننہِ کنڈِشن۔ اگر اتھ منٛز کانٛہہ کنڈِشن ختم گژھِ، جنگ روزِ بیٚیہِ جٲری۔ یہِ چھِ امام حسن مجتبیٰ ہس پتہ، امیر معاویہ مانہِ نہٕ یہِ، یہِ چھِ تٔمِس پتہ، اصل پٲٹھۍ چھَس پتہ۔ مگر تاریخٕکۍ یِم تِم ذہن تھاون وٲلۍ، یِمن تاریخس منٛز تحلیل تگان کرٕنۍ، تاریخ پرٕنۍ نہٕ کینٛہہ، تاریخس منٛز تحلیل تگان کرٕنۍ چھِ، تِمن ترِ فکرِ کہِ آیا یہِ اوسا امام حسن مجتبیٰ علیہ الصلوۃ والسلام یژھان، مثلاً مےٚ ہسا ترٛوو سورُے، سرنڈر کوٚرُم، مےٚ ہسا ہوٗر ژےٚ برونٛٹھ کنہِ، یا وۄنۍ ہے ژٕ بخش مےٚ، وۄنۍ کرو أسۍ پانہٕ ؤنۍ نیگوسیشنا کینٛہہ، تہٕ مےٚ بخش ژٕ زُو تہٕ ژٕ رَٹھ کیٛاہ چھُے رَٹُن۔ یہِ اوسا تہِ، اگر نہٕ یہِ ایگریمنٹ، اگر نہٕ یہِ صلح نامہٕ لیکھنہٕ آمُت آسہِ، یہِ کتھ چھِ صحیح۔ أسۍ ہٮ۪کو ؤنِتھ، امام حسن مجتبیٰ، نعوذ باللہ، نعوذ باللہ، خاقان بدہن، یہِ کھوٗژ، أمۍ بچوو پنُن پان۔ مگر امام حسن مجتبیٰ چھُ سُہ ایگریمنٹ لیکھان، تتھ پٮ۪ٹھ چھِ تِم کلازز لیکھان، تِمن منٛز چھُ مُہِم اکھ یہِ کہِ ژٕ ہٮ۪کہٕ ہن نہٕ پانس پتہٕ خلیفہٕ تعیٖن کٔرِتھ۔ یعنی بہٕ دِمے نہٕ ژےٚ اجازت یہِ خلافت ملوکیتس منٛز بدلاونس کینٛہہ، بہٕ دِمے نہٕ ژےٚ یہِ اجازت، چھُے نہٕ ژےٚ کینٛہہ۔ بیٛاکھ کیٛاہ؟ یِمن خلاف ژےٚ حکوٗمتس منٛز اکھ بوٚڑ سرمایہ گُزٲری کٔرٕتھ تہٕ شامٕکۍ لُکھ اہلِ بیتن سۭتۍ، اہلِ بیتن نسبت دوٗر کٔرِتھ، ژےٚ چھی نہٕ حق کہِ ژٕ کرکھ سبِ امیر المومنین۔ باقٕے یِم چیٖز چھِ، اَکہِ طریٖقہٕ وَنو کہِ امام حسن مجتبیٰ اگر کانٛہہ اگر ہاران چھُنہ، کانٛہہ چھُ زینان، یہِ ہارن وول وَنہِ تٔمِس، دَپٮ۪س، ہے، بہٕ ترٛاوَے مٲدان تیٚلہِ، ییٚلہِ ژٕ مےٚ ؤری پتہٕ ؤری 100 ارب دِکھ۔ ہُہ کَرٮ۪س ساین، دَپٮ۪س، وَلہٕ بہٕ دِمَے 1 ارب، وۄتھ تہٕ ژَل۔ ییٚلہِ کانٛہہ اَتھ پٮ۪ٹھ رٲضی گژھان، بہٕ ہسا دِمَے ژےٚ اکھ مبلغ، مبلغ اکھ دِمَے بہٕ ژےٚ رٮ۪تہٕ پتہٕ رٮ۪تہٕ یا ؤری پتہٕ ؤری۔ یہِ چھُنہٕ ہُہ خلیفہٕ چھُ دِوان پننٮ۪ن لُکن، نہ، یہِ چھُ ایگریمنٹس منٛز آمُت۔ یوٗتاہ مبلغ کرکھ ژٕ اَسہِ پیش، اَدٕ کرے بہٕ صلح، ہُہ چھُ ساین کران، بہٕ دِمَے۔ یہِ کیٛاہ، اَمیُک مطلب کیٛاہ گوٚو؟ اگر ہُہ دَپٮ۪س، بہٕ کیٛازِ دِمَے یہِ؟ ژٕ کیٛاہ، ژےٚ ہوٗرُتھ، مےٚ ژےٚ کمانڈر نی، مےٚ ژےٚ لشکر نی، مےٚ کَتھ چھُ یوٗتاہ مبلغ دیُن؟ ژٕ چھُکھ مےٚ اکھ اکھ پوینٹ اورٕ۔ نہ، بلکہِ تاریخس منٛز چھُ یہِ کہِ امیر معاویہ چھُ گۄڈٕنیتھٕے تتھ کیٛاہ کران؟ ساین کران، بلینک پیپرس پٮ۪ٹھ کران ساین، پتہٕ سوزان تس کیٛاہ چھُ یہِ لیکھُن۔ یہِ چھُ اکھ دستاویز تاریخس منٛز۔ یہِ چھُ امام حسن مجتبیٰ میدانہٕ منٛز واپس کھسان کمہِ خٲطرٕ؟ نہ یِم کہِ میدان ترٲیِتھ ژوٚل، نہ یِم کہِ شکست گوٚو، نہ۔ چونکہ یِم حالات میانہِ لشکرِ منٛز بنے، یِم چھِنہٕ تِم افراد یِم میٲنِس طرزِ تفکرس پٮ۪ٹھ برونٛٹھ کُن پکان، یِم چھِنہٕ تِم۔ یِم چھِنہٕ تِم یِم امام سٕنٛدِس وننس پٮ۪ٹھ سر ہٮ۪کن دِتھ، یِم چھِنہٕ تِم یِم امام سٕنٛدِس وننس پٮ۪ٹھ دُنیاہس لتھ دِن، یِم چھِنہٕ تِم یِم امام سٕنٛدِس وننس پٮ۪ٹھ اکھ گوشہٕ نشینیا اختیار کرن، پتہٕ پنُن اندروٗن بناوُن۔ یِم چھِنہٕ تِم۔ یِم چھِ آمٕتۍ، یِمن چھِ پتہ ظٲہِر کِنۍ ییٚتہِ میلہِ کھٮ۪ن چٮ۪نا، ییٚتہِ میلہِ پونٛسہٕ ہا، یِم آیہِ تَمہِ خٲطرٕ۔ یِم مےٚ تشیع کِس تفکرس ضرورت چھِ، یِم چھِنہٕ تِم۔ لذا مےٚ چھُ مٲدان ترٛاوُن وٕنکیٚس کمہِ خٲطرٕ؟ تاکہِ تِم افراد بناوٕ بہٕ یِم مٲدانس منٛز وسٕنۍ لایق، یتھ منٛز تِم 72 نفر یا 100 نفر یِم میدانِ کربلاہس منٛز اکھ جھلک تمِچ ہاونہٕ آو۔ ہُتہِ ٲسۍ 12,000 نفر۔ بیٛاکھ رِوایت چھِ 60,000 نفر۔ امام حسن مجتبیٰ ہس کوٚرُکھ حملہٕ پننِس خیمس منٛز۔ ییٚتہِ ٲسۍ 72 نفر۔ اورٕ ٲسۍ تیٖر یِوان، یِم ٲسۍ برونٛٹھ کَنہِ روزان۔ یِم ٲسۍ تِم 72 نفر، یِم پتہٕ نموٗنہٕ بنے تِمن انقلٲبین ہٕنٛدۍ، یِم پتہٕ ہمیشہٕ پرٛٮ۪تھ زمانس منٛز کوٗشش روٗدۍ کران کہِ اکھ انقلٲبی نظام گوٚژھ قٲیِم گژھُن، یُس ریولوشن انہِ، یُس تغیٖر و تحول انہِ، یُس تبدیٖلی انہِ۔ کیازِ ییٚمہِ ساتہٕ نظام ریولوشنری آسہِ، تتہِ چھُ سورُے بدلان، تتہِ چھُنہٕ کٕہٕنۍ روزان۔ مثلاً، أسۍ چھِ وٕنکیٚس ییٚتہِ مجلس کران، یتھ کوٗتاہ کال گوٚو مجلس کران؟ اَسہِ کوٗتاہ کال گوٚو؟ تۄہہِ چھُو باسان ییٚتہِ بدلیو کینٛہہ؟ سِنِس گوٚو کم، بیٚیہِ گوٚو نہٕ کِہیٖنۍ۔ توتہِ ٲسۍ کھٮ۪وان یَڈ بٔرِتھ بَتہٕ، مۄکلیو سُہ تہِ۔ اوٚتانۍ ٲسۍ 10 ترٛامہِ دِوان، وۄنۍ چھِ دِوان 100۔ بیٚیہِ کیٛاہ گوٚو؟ ریولوشن آوا، انقلاب آوا؟ کیٛازِ آو نہٕ؟ چوٗنٛکہِ نظام چھُنہٕ نظام۔ آ، وۄنۍ کیٛاہ چھُ یِمن مجلسن منٛز کرُن؟ یتھ منٛز تِم انقلٲبی تفکرٕکۍ لُکھ تربیت کرُن۔ یہِ چھُ یُتُے یوت۔ یِم حوالہٕ یِن کرنہٕ تتھ تحریٖکس، یۄس پتہٕ اکھ یونیورسل تحریٖک بنہِ۔ اَمے چھِ ونان امام حسینن مجلسن منٛز گژھن لُکھ آگاہ گژھٕنۍ أزکٮ۪ن حالاتن نسبت۔ یتھ أڑۍ ونان چھِ، آز فلسطینٕچ کتھ کیٛازِ چھو کرٕنۍ، جنڈٕ کیٛازِ چھو کھالُن؟ تِم چھِ امہِ نِش بدون، تِم چھِ دپان، نہ، یہِ چھُنہٕ صحیح اتہِ کینٛہہ۔ خب، بالآخر تیٚلہِ کیٛاہ چھُ تِمن کرُن؟ یِم چھا نذرِ حسین کھٮ۪نہٕ آمٕتۍ، لنگرِ حسین کھٮ۪نہِ آمٕتۍ؟ یِم اگر أکِس جایہِ صُبحہٕ پٮ۪ٹھ شام تام بیٚہن، بالآخر یُس یہِ اکھ چین چھُ، اکھ رز چھِ، اکھ زنجیٖر چھِ، یہِ حلقہٕ کتہِ نس گژھِ تتہِ نس وصل؟ یہِ چھُنا کُنہِ جایہِ وصل کرُن، اتھ چھُنا کُنہِ جایہِ اند تہٕ گۄڈ چھُس نا۔ یِمن ترٛاوو أسۍ یَلَے، یِم تہِ ییٚتہِ نس یتھ روٗنہِ محلس منٛز یِمن أمِس سید صٲبنہِ پُرنہِ پٮ۪ٹھ بِہِتھ چھُو، تُہۍ چھِو نا کُنہِ سۭتۍ رلاوُن؟ اگر نہٕ تُہۍ رلٲیِو، تُہۍ کتھ لٔگِو؟ مسلہٕ کیٛاہ چھُ؟ نظام چھُ نظم دِوان۔ نظمس منٛز چھِ سٲری یِوان اکھ أکِس سۭتۍ۔ ڈلُک چھُ مدد کران بڈگامہِ کِس، بڈگامیُک چھُ مدد کران بارہمولہ کِس، بارہمولہ چھُ مدد کران اپٲرۍ، کیٛاہ چھُ تتھ وَنان، بنڈپورِ کِس، بنڈپورِ چھُ گژھان ہُپٲرۍ اننت ناگ کِنۍ، اننت ناگ، یِم سٲری کٲشِرۍ چھِ وسان، یِم چھِ کران ہندوستان کٮ۪ن، ہندوستان چھُ وۄتھان، یہِ چھُ کران باقین مُلکن، یہِ چھِ کٔڑی اکھ۔ یہِ چھِ کٔڑی اکھ۔ یِمن چھِ الگ الگ شخصیت، شناخت اکھ، مگر یِم چھِ ہُتہِ أکِس چیٖزس سۭتۍ وصل۔ امام حسینس کۄس کٲم تھٲوٕکھ وۄنۍ یتھ دورس منٛز کہِ ژٕ کرُکھ تِم افراد وۄنۍ تربیت؟ کربلا ہٮ۪کن نہٕ گٔژھِتھ کینٛہہ، کیازِ یِم چھِنہٕ تِم نفر کینٛہہ، یِم کربلا گژھن تِم نفر چھِنہٕ کینٛہہ۔ بِلبار چھےٚ، مگر نفری چھَنہٕ سۄ، کیازِ یِمن چھِ پانس مُشکل وٕنکیٚس۔ یِم ہٮ۪کن نہٕ پننہِ زوٗ پٮ۪ٹھ گُزرِتھ کِہیٖنۍ۔ یِمن چھُ پانس مُشکل۔ یِمن یہِ اوٚنٛد پوٚک چھُ، یِمن چھُنہٕ یہِ تگان صاف صاف تھاوُن۔ فِکری لحاظہٕ، صفٲیی لحاظہٕ، کُنہِ تہِ لحاظہٕ، کُنہِ لحاظہٕ چھُنہٕ۔ اَسہِ چھُ وٕنکیٚس یَتھ کٔشیٖرِ منٛز مُختٔلِف طریٖقٕکۍ مُصیٖبت۔ أسۍ چھِ ییٚتہِ حُسینی بسان، أسۍ چھِ ییٚتہِ مُسلمان بسان، مگر أسۍ چھِنہٕ کامیاب گٔمٕتۍ وٕنہِ۔ أسۍ کرہون یہِ چیٖز، أسۍ کِتھ کٔنۍ ہٮ۪کو رٔلِتھ امام زمان عجل اللہ تعالیٰ فرجہ الشریف؟ کِتھ کٔنۍ؟ ییٚلہِ تٔمِس دُنیا ٹھیٖک چھُ، بہٕ زَن وَنہٕ ہا ییٚتہِ کٮ۪ن یِمَن جوانَن، بُزرگَن، دَپہٕ ہا، تۄہہِ چھُو مَٹہِ، تۄہہِ چھُو نہٕ کٲنٛسہِ ہٕنٛز فِکِر، تۄہہِ چھُو مَٹہِ یہِ، یَتھ محلَس چھُ مَٹہِ یہِ محل، ہُتھ محلَس چھُ مَٹہِ ہُہ محل۔ یِم جوان 20، 20، 30، 30 ؤتھِو، پَنُن پَنُن محلہٕ کٔرِو ٹھیٖک۔ پَتہٕ بَنٲیِو یِم محلَن ہٕنٛز اَکھ گرُپ۔ یہِ دی تھَوِ نظر سٲرسٕے میٖر بحری۔ تُہۍ کٔرِو گۄڈٕ میٖر بحری ٹھیٖک، پَتہٕ نیٖرِو تُہۍ نٮ۪بر۔ یِتھَے کٔنۍ چھِنہ حلقہٕ، چھِنہ یِتھَے کٔنۍ بَنان۔ اَکھ حلقہٕ بَنہِ ییٚتہِ منٛز، بیٛاکھ بَنہِ، یِم چھِ پَتہٕ رَلاوٕنۍ۔ یِم حلقہٕ رَلہِ، یہِ رَلہِ بیٚیِس حلقَس سۭتۍ۔ نتیٖجتاً اَکھ فِکِر یۄس ییٚتہِ نَس یَتھ پُرنہِ پٮ۪ٹھ وۄتھِ، یِہوٚے بَنہِ گلوبل، یِہوٚے بَنہِ یونیورسل۔ آ، کانٛہہ بَنہِ الگوٗ، کانٛہہ بَنہِ لیٖڈر، سُہ وَنہِ، سُہ کَرِ عمل تہِ اَتھ پٮ۪ٹھ، سُہ پَکناوِ۔ امام حسن مجتبیٰ کیٛاہ چھِ کَران؟ یِم بَناوان۔ الگوٗ کُس چھُ؟ پانَے۔ کیٛازِ چھُ الگوٗ پانہٕ؟ چوٗنٛکہِ امامت تہِ چھکھ، جنگ تہِ چھِکھ کٔرمٕتۍ، موعظ تہِ چھِکھ پٔرمٕتۍ، پنُن پان چھُکھ تیُتھ بنوومُت، یِم تِمن کُن یِوان چھِ، تِم چھِ جذب گژھان تِمن منٛز۔ جنگس منٛز چھِ یِم کہِ لشکر منٛز ؤتھِتھ قتال تہِ کران، حالات وٕچھِتھ چھِ صلاح تہِ کران۔ مٲدان چھِ ترٛاوان، کھسان چھِ مٲدانہٕ ہیوٚر۔ بیٚیہِ چھِ دُشمنس اصٕل پٲٹھۍ پنٕنۍ بینِفِٹس ہٮ۪وان۔ کیازِ ییٚمہِ ساتہٕ کانٛہہ تحریٖک چلاوٕنۍ آسہِ، اتھ گژھِ اقتصٲدی، مٲلیٲتی پُشتہِ پنٲہی آسٕنۍ۔ اتھ چھِ ضروٗرت آسان چیٖز۔ امام حسن مجتبیٰ ییٚلہِ لیکھان چھُ، ییٖتیٛاہ ملین درہم گژھن مےٚ آسٕنۍ۔ یہِ کمہِ خٲطرٕ؟ امام حسن مجتبیٰ پننہِ خٲطرٕ؟ نہ۔ یُس کانٛہہ، اَسہِ چھُ مسلہٕ اکھ چیٖز، مےٚ چھُ یہِ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، ییٚتہِ تہِ آسہِ باقین جاین تہِ چھُ کران۔ اَسہِ چھِ واریاہ یِم تاریٖخس پٮ۪ٹھ کتھ چھِ کران، واریاہ چھِ تِمو منٛز یِمن تاریٖخی ذہن چھِ، تِم چھِ ہٮ۪کان تحلیٖل تجزیہ اتھ کٔرِتھ۔ واریاہ چھِ تِم یِمن تگان، تِم چھِ کران تاریٖخی، مثلاً ییٚتنس ترٛووُکھ اکھ واقعہ، ییٚتنس ترٛووُکھ اکھ، یتھ کیٛاہ رلاوو، دپان یہِ چھُ الگ الگ۔ امام حسن مجتبیٰ ییٚمہِ ساتہٕ صلح نامہٕ لیکھان چھِ، امام حسن مجتبیٰ چھِ ترٛاوان برٛونٛہمِس أکِس دورس کُن نظر، یعنی سُہ دور یُس امیر المومنین علیہ الصلوۃ والسلام تہٕ تِم شریعت یِم امام حسن مجتبیٰ ہس ٲس، ییٚمہِ ساتہٕ حکوٗمت اہل بیت اطہار علیہ السلام ہٕنٛز ٲس، سُہ دور مۄکلیو۔ وۄنۍ چھُ یہِ دور مۄکلیو، کیازِ مۄکلیو؟ اگر یہِ فیل گوٚو، کیازِ گوٚو؟ اگر نہٕ امیر المومنینن زیادٕ حکوٗمت ہیٚژ کٔرِتھ، کیازِ کٔرٕن نہٕ؟ یِم کم وجوہات گٔے؟ تِم وجوہات چھِ لُکھ۔ تِم وجوہات چھِ تِم، یِم آے بیعت کٔرٕکھ امیر المومنینس، باقٕے چھُنہٕ کٕہٕنۍ وجہ چھِ تِم۔ لذا یہِ چھُ کرُن ٹھیٖک۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ اکھ بٔڑ اکھ سٹریٹجی بناوان کہِ اگر وۄنۍ حکوٗمت تہِ اَسہِ بنہِ، یُس مُشکِل میٲنِس بابس تہٕ مےٚ آو، سُہ گژھِ نہٕ وۄنۍ امام حسینس یُن، سُہ گژھِ نہٕ اَمہِ پتہٕ کٮ۪ن ائمن یُن کینٛہہ۔ لذا سۄ اکھ کٲم چھِ کرٕنۍ، انڈر گراؤنڈ چھُ ؤسِتھ کٲم چھِ کرٕنۍ، تِم افراد چھِ آمادٕ۔ مُمکِن چھُ کہِ امام حسینس میلہِ حکوٗمت، مُمکِن چھُ یِمن میلہِ نہٕ حکوٗمت۔ آ، اکھ چیٖز چھُ ثٲبت از سنت رسول اکرم صلی اللہ علیہ وآلہ وسلم، قائم آل محمدی، یُس یتھ دُنیاہس پٮ۪ٹھ حکوٗمت کرِ، سُہ آسٮ۪س اولاد فاطمہ زہرا۔ امام حسن مجتبیٰ چھُ تمہِ وقتہٕ 40 ہجری منٛز پلان کران ظہور امام زمان۔ اگر یِم چیٖز اَسہِ فِکرِ ترن، کاش اَسہِ فِکرِ ترن، أسۍ ہٮ۪کو واریاہ بَجہِ کامہِ کٔرِتھ، بیٚیہِ بَڑٕ آرام سان، بَڑٕ لۄکٕٹۍ لۄکٕٹۍ لیولہِ پٮ۪ٹھ تیٖژاہ بَجہِ کامہِ گژھن، اگر اَسہِ یِم چیٖز فِکرِ ترن۔ اکھ چانس حکوٗمت یی واپس، ژےٚ چھی نہٕ حق پانس پتہٕ بناوہن خلیفہٕ، تیٚلہِ کُس چھُ؟ شورا۔ شورا ییٚلہِ شوراہس اَتھِ ییٚلہِ دِن، سۄ کیٛاہ کرِ؟ تَتہِ کُس چھُ کینڈِڈیٹ؟ کُس؟ اگر امام حسن مجتبیٰ آسہِ، تیٚلہِ چھُ کینڈِڈیٹ یِہوٚے، اگر نہٕ، تیٚلہِ چھُ حسین۔ واپس یی حکوٗمت آلِ محمد علیہ السلام، پَکہِ تِتھَے کٔنۍ نظام، سۄ تحریٖک بَنہِ، یہِ خلافت ہیٚکہِ تبدیٖل گٔژھِتھ ملوکیتس منٛز۔ اگر نہٕ یہِ خدشہٕ امام حسن مجتبیٰ ہس آسہِ، یہِ یا یہِ ہیٚکہِ منحرف گٔژھِتھ تمہِ وتہِ نِش یۄس وتھ اسلافو رٔٹمٕژ ٲس، امام حسن مجتبیٰ تھایہِ نہٕ یہِ کلاز اتھ صلحس منٛز کینٛہہ، کہِ جانشینی ہُنٛد آسہِ نہٕ تتھ منٛز کینٛہہ۔ امام حسن مجتبیٰ چھُ یہِ کران، مےٚ چھِ وۄنۍ تحریٖک چلاوٕنۍ، مےٚ چھِ لُکھ بناوٕنۍ، یِمن چھُ مُختٔلِف طریٖقہٕ چھُ ضروٗرت، یِمن گژھِ میٹیٖریل آسُن، یِم گژھن کُنہِ جایہِ جمع آسٕنۍ، یِم گژھِ مُختٔلِف چیٖز، سُہ کتہِ انکھ، کھٮ۪ن چٮ۪ن کپٲرۍ دِمکھ، لذا ہٮ۪مہٕ بہٕ یُس وۄنۍ خلیفہٕ بنہِ، تٔمِس ہٮ۪مہٕ بہٕ اکھ رقم، یُس بہٕ اتھ تحریٖک کرٕ وقف، تہٕ یہِ تحریٖک پکہِ تمہِ رقمہٕ سۭتۍ۔ فدکُک قصہٕ چھُنا بوٗزمُت تۄہہِ؟ فدک کیٛاہ اوس؟ کیٛاہ اوس؟ پتہ چھا کٲنٛسہِ کِنہٕ نہ؟ کیٛاہ اوس؟ سُہ اوس دیُتمُت ہدیہِ، سُہ اوس نہٕ وراثت، ہدیہِ اوس دیُتمُت رسول اکرم صلی اللہ علیہ وسلم پننہِ کورِ فاطمہ۔ خوب، خلافت سسٹمن اوٚن اتھ دلیٖل کہِ نسا یہِ ہسا گژھِ گژھُن حکوٗمتس۔ کیٛاہ گژھِ گژھُن؟ امہِ سۭتۍ کیٛاہ گژھِ حکوٗمتس؟ حکوٗمتس یُس مُشکِل امہِ ساتہٕ چھُ مٲلی، سُہ گژھِ امہِ سۭتۍ ٹھیٖک۔ دوٚپُکھ، یہِ ہسا چھُنہٕ پیغمبرن دیُتمُت پننہِ کورِ کینٛہہ، یہِ ہسا چھُ حکوٗمتُک حصہٕ۔ پیغمبر نسا چھِنہٕ پتھ کُن ترٛاوان، مگر صدقہٕ چھُ واتان سارنٕے۔ گوٚو ٹھیٖک، بنیو اکھ اصوٗل اکھ۔ منٛزٕ گٔے کینٛہہ ؤری، یہِ آو زامتُر رِشتہٕ دِنہٕ۔ یہِ دیُتُکھ، مثلاً، أکۍ خلیفن دیُت یہِ، خلیفہ سومن دیُت یہِ مروان ابن حکمس۔ تَمہِ پتہٕ تہِ گٔیَس ستھ ٲٹھ حصہٕ۔ کیٛازِ اوس یہِ خطرناک؟ چوٗنٛکہِ یہِ اوس مٲلی منبع اکھ۔ کتھ تحریٖکس، یہِ اوس واریاہ ضروٗری کٲم۔ لذا آو گۄڈٕنیتھٕے یہِ نِنہٕ۔ امام حسن مجتبیٰ چھُ پننہِ وقتہٕ گۄڈٕنیتھ یِہوٚے کران تعمیٖر۔ مےٚ یُتھ نہٕ پگاہ مےٚ مُشکِل یی، مےٚ چھِنہٕ نفر ییٚتنَس، یِم چھِ أڑۍ کوفس منٛز، أڑۍ چھِ بصرس منٛز، أڑۍ چھِ مصرس منٛز، أڑۍ چھِ کتہِ تام، یِم چھِ مےٚ کُنہِ جایہِ جمع، یا یِمن تام چھُ مےٚ واتناوُن، یِمن گژھن مُختٔلِف یِم ضروٗریات چھِ، یِم گژھن پوٗرٕ گژھٕنۍ۔ بہٕ کتہِ اَنکھ؟ مےٚ دِیِو، مےٚ تہِ کٔرِو یِتھ کٔنۍ تعمیٖر۔ یَتھ چھِ وَنان، ہے، أمۍ ہدیہِ روٚٹ، یہِ کِتھ کٔنۍ کرِ ہا نہٕ مثلاً بغاوت أمِس سۭتۍ؟ یہِ چھِ اعلیٰ نادٲنی۔ یہِ چھُ سون پرسپیکٹِو، یہِ چھُ سون تناظر۔ اَتھ پٮ۪ٹھ چھِ کِتابہٕ، یِمن شوق آسہِ تِم گژھن، تِم پرن، تحلیٖل کرن۔ نظام کیٛاہ چھُ بناوُن؟ أمِس اِنسانس خٲطرٕ یہِ اوٚنٛد پوٚک گژھِ آسُن صحیح و سٲلِم، یَتھ منٛز یہِ اِنسان پرورش لبہِ تہٕ آسمانس کھسہِ۔ تَتھ منٛز چھُ یہِ کُل تہِ ضروٗری، یہِ ہمسایہِ تہِ ضروٗری، یہِ دوٚیِم اِنسان تہِ۔ یُتھ اِنسانس ویلیو چھُ، تیُتھ چھُ یَتھ کُلِس کٔٹِس تہِ، تیُتھ چھُ یَتھ دۄبس تہِ، تیُتھ چھُ یَتھ آبس تہِ۔ اکھ اِنسان یُس ترقی یافتہٕ آسہِ ذہنی، تٔمۍ سُنٛد اوٚنٛد پوٚک اگر خراب آسہِ، تٔمِس چھَنہٕ ذہنن تیٚلہِ ترقی کٔرمٕژ۔ کینٛہہ چیٖز ہٮ۪کو أسۍ پانہٕ تہِ کٔرِتھ، کینٛہہ چیٖز، کانٛہہ مُصیٖبت ہٮ۪کو أسۍ پانے پانس دوٗر۔ مثلاً، تُہۍ چھِو وٕچھان وٕنکیٚس فلسطیٖنس منٛز، اوترٕ مٲرِکھ 150 بچہِ، 150 بچہِ، ایئر سٹرائیک گٔے، تِہنٛدۍ بدنٕکۍ پارٕ پارٕ ٲسۍ کران ییٚتہِ نَس ترٛاوان، تَتہِ گٔے عجیٖب حالت۔ توجیٖہ کیٛاہ کٔرٕکھ؟ دوٚپہَکھ، اَتہِ ہسا اوس بنوومُت حماسن ہایڈ آوُٹ۔ تُہۍ وٕچھِو حسرت کیٛاہ چھِ۔ خوب، حماسن اوس بنوومُت ہایڈ آوُٹ، تُہۍ کٔرِو تَمہِ ساتہٕ سٹرائیک، ییٚمہِ ساتہٕ نہٕ اَتہِ شُرۍ آسن۔ مگر یِمن چھِ بیٛاکھ اکھ تھیوری، یِم شُرۍ چھِ، یِم چھِ پگہٕکۍ حماس۔ ٲخٕر 10 وٕہٕرۍ بنن یِم یِمے۔ لذا کیٛاہ چھُ کرُن؟ بہتر چھُ یِم ہٮ۪تھ یِم مارٕنۍ، یِم ہٮ۪تھ چھِ یِم مارٕنۍ۔ کٲنٛسہِ تہِ ماجہِ ہٕنٛدِ گوٚبرن کوٚر نہٕ اکھ تہِ کہِ اگر کُنہِ جایہِ 10 ہوٗنۍ مران چھِ یِکوَٹہٕ، بڑٮ۪ن بڑٮ۪ن ایوانن منٛز چھِ أمِس جانورس پٮ۪ٹھ وۄتھان کتھ، ہے بے گۄناہ مٲرۍوُکھ یِم جانور۔ ییٖتیٛاہ یِم 100 یا 150 بچہِ، یِہُنٛد بدن آو پارٕ پارٕ کرنہٕ، یعنی کِہیٖنۍ اوس نہٕ تَتہِ۔ تَتھ اوس چھٔکرٲیِتھ ماز، اورٕ یہِ عجیٖب غریٖب حالت ٲس۔ یِمو منٛز ووٚتھ نہٕ کانٛہہ یہِ وَنہِ ہے، یہِ کیٛاہ چھُ؟ نہ، یہِ تُہُنٛدۍ شُرۍ چھِ، تہِ چھِ یِم تہِ شُرۍ چھِ، شُرۍ معصوٗم چھِ۔ تُہۍ چھِو یِمن سزا دِوان، یہِ نہٕ یِمو گۄناہ وُنہِ کوٚرمُت، بقولِ تُہنٛدے۔ یِم ییٚلہِ حماس منٛز اژن، یِم اژن 20 وٕہٕرۍ تور۔ یُس 20 وٕہٕرۍ برونٛٹھ احتمال یی دِنہٕ گۄنہُک، تَمیُک سزا چھِو تُہۍ أزۍ۔ یہِ کُس قانوٗن چھُ؟ علت کیٛاہ چھِ اَتھ؟ سبب کیٛاہ چھُ اَتھ؟ مُسلمان۔ سبب چھُ اَتھ مُسلمان۔ ییٚمۍ تحریٖکس سۭتۍ غدٲری، ییٚمۍ نظامس سۭتۍ غدٲری کٔر، سُہ چھُ اَتھ سبب۔ آز چھِ یِم 57 کنٹری، یِمو منٛز چھُنہٕ کانٛہہ وۄتھان تھوٚد۔ کٕہٕنۍ چھُنہٕ۔ کُنہِ جایہِ چھُو نہٕ تۄہہِ نظرِ گژھان، مےٚ ؤنِو تُہۍ، 150 بچہِ، یہِ چھُنہ جینوسائیڈ؟ یَتھ وَنان أسۍ نرسنگار، قتلِ عام چھُنہ یہِ؟ یہِ چھُنہ نسل کُشی؟ اَسہِ لگووُکھ اوترٕ تَتھ فِلمہِ منٛز ییٚتہِ الزام، میٖر شمس الدین عراقی علیہ رحمہ و رضوانس، أمۍ ہسا چھُ پنڈتن ہُنٛد ییٚتہِ قتلِ عام کوٚرمُت۔ اصل یہِ چھُ تاریخس منٛز چھُ لیکھِتھ، بہٕ وَنہٕ چھُنہٕ لیکھِتھ، مگر یہِ چھُ بڑیو افضل۔ ییٚمہِ ساتہٕ یہِ ووٚنُکھ، کۭتیاہ حظ مٲرۍ، یا اوترٕ دوٚپُکھ، تِم فِلمہٕ آیہِ، تَتھ منٛز ووٚنُکھ، ییٚتہِ سا پنڈت برادری ہسا کوٚرُکھ ییٚتہِ جینوسائیڈ، قتلِ عام۔ پتہٕ ییٚلہِ کڑان، فِگر ییٚلہِ کڑان، تَتہِ ٲسۍ درٛامٕتۍ 200 نفر چھِ موٗدمٕتۍ یا مارنہٕ آمٕتۍ، 200 نفر۔ یہِ آو ماننہٕ، یہِ ہسا چھُ نسل کُشی۔ خب، اگر أسۍ یِہوٚے معیار بناوو، 7 اکتوبر پٮ۪ٹھ وُنیُک تام فلسطینس منٛز کۭژاہ نسل کُشی گٔے؟ یہِ زٕ زٕ نفر چھِ تَتہِ مران، مگر کُنہِ جایہِ چھُنہٕ کانٛہہ کتھ کران۔ کیٛازِ چھُنہٕ کتھ کران؟ چوٗنٛکہِ تِم چھِ دُشمن۔ تِم چھِ امہِ نظامٕکۍ، امہِ فکرِ ہٕنٛدۍ دُشمن۔ تِم چھِ دُشمن، لذا کران نہٕ کتھ۔ حسرت چھُ دوستن پٮ۪ٹھ، غم چھُ کمن پٮ۪ٹھ؟ یِمن یِہے فکر، یِہنٛدۍ یِم شُرۍ مران چھِ۔ امام حسین علیہ الصلوۃ والسلام فرماوان ٲخری لحظن منٛز، ییٚمہِ ساتہٕ شمر چھُ ونان خیمہٕ گاہ گٔیِو، امام حسین تُلان سرِ مبارک تھوٚد۔ پتہٕ فرمان، "ان لم یکن لکم دین"، اگر نہٕ تۄہہِ دیٖن چھُو، یِمن مُسلمانن ونان، أزکٮ۪ن مُسلمانن، اگر نہٕ تۄہہِ دیٖن چھُو، بیٚیہِ اگر نہٕ، ولا تخافون المعاد، اگر نہٕ تُہۍ معادس کھۄژان چھِو، یعنی پگاہ چھُو تۄہہِ خۄدایَس برونٛٹھ کنہِ جواب دیُن، اگر نہٕ تُہۍ، کونوا احرارا فی دنیاکم، کم سے کم زِندٕ روٗزِو توتہِ، عزت مند روٗزِو، آزاد روٗزِو۔ غۄلام کیٛازِ چھُو بنان دُنیاہَس منٛز؟ تۄہہِ منٛز چھَنہٕ عربن ہٕنٛز غٲرتھٕے۔ یہِ چھُ فرماوان سید الشہداء۔ یہِ چھُ آز 100% فِٹ بیٚہوان أزکٮ۪ن مُسلمانن پٮ۪ٹھ۔ أزکِس کربلاہَس منٛز چھُ امام حسین یی۔ اگر نہٕ وۄنۍ تۄہہِ دیٖن چھُ، اگر نہٕ وۄنۍ تۄہہِ محمد مصطفیٰ چھُ، اگر نہٕ وۄنۍ تۄہہِ علی مرتضیٰ، اگر نہٕ خلفاء چھُ، اگر نہٕ قرآن چھُ، اگر نہٕ وۄنۍ تُہۍ یہِ دَپان چھِو کہِ اَسہِ چھُ مَرُن، پگاہ چھُ زِندٕ، کم سے کم آزاد روٗزِو، تُہۍ وٕچھِو گژھان کیٛاہ چھُ، أچھ کھُلٲیِو۔ کونوا احرارا فی دنیاکم، دُنیاہَس منٛز روٗزِو توتہِ، غٲرت مند روٗزِو، زِندٕ روٗزِو، آزاد روٗزِو، غۄلام مہٕ بٔنِو۔ اگر کُنہِ جایہِ ظُلُم چھُ گژھان، ؤنِو ظُلُم چھُ گژھان۔ اگر کُنہِ جایہِ حق کُشی چھِ گژھان، ؤنِو حق کُشی چھِ گژھان۔ تۄہہِ چھُو پَنُن پان یوٗتاہ کُنمُت کہِ تۄہہِ چھُو نہٕ اَتھ کلمہٕ تہِ اَکھ کھسان زیٖنَن پٮ۪ٹھ۔ پَتہٕ چھِ أڑۍ نافہم لُکھ، ہے نہ حظ، فلسطیٖنُک جنڈٕ کِتھ کٔنۍ کھالو أسۍ حضرت عباس نہِ علمہٕ سۭتۍ؟ حضرت عباس سُنٛد علم کیٛاہ چھُ؟ مےٚ تٔرِو تُہۍ فِکرِ۔ واللہ ان قطعتم یمینی انی احامی ابدا عن دینی۔ اسلامس منٛز۔ تُہۍ باسان ؤنِو کیٛاہ، دیٖن کَتہِ روٗد پَتہٕ؟ وۄنۍ روٗد سُہ مسجدن منٛز، وۄنۍ روٗد سُہ کُٹھٮ۪ن منٛز، وۄنۍ روٗد سُہ نٮ۪ماز خانن منٛز۔ یہِ دیٖن، اَتھ چھِ سلام کٔرمٕژ سید الشہداہن تَمے، دوٚپُن، مےٚ چھُنہٕ دیٖنٕے ضروٗرت۔ حسینی یعنی یہِ، حسنی یعنی یہِ، یہِ چھُ ٹکر نی برابر۔ امام حسن مجتبیٰ زہر سۭتۍ آو شہیٖد کرنہٕ۔ کیٛازِ مارُن چھُ؟ اگر وۄنۍ یہِ تۄہہِ میدان پٮ۪ٹھ تہِ کھول وول واپس، وۄنۍ اگر أمۍ بقولِ تُہنٛدِ بیعت تہِ کٔر، سورُے کینٛہہ کوٚرُن، کِہیٖنۍ چھُنہٕ کران، ژھۄپہٕ کٔرِتھ چھُ، مارُن کیٛازِ؟ یِمن حسینین گٔژھ نا یہِ سمجھس منٛز یُن کہِ أکِس نفرس ییٚلہِ اکھ حکوٗمت پتہٕ لگان چھےٚ، سۄ چھَنہٕ ہنٛگہٕ تہٕ منٛگہٕ لگان۔ گوٚو یہِ اِنسان چھُ کیٛاہ تام، اَسے چھُ أچھَن کَتہِ تام پردٕ، اَسہِ چھُنہٕ یِوان اَتھِ، اَسہِ چھُ باسان یہِ چھُ کیٛاہ تام عام اِنسان، آ، زورٕ چھِس کران۔ تِمو اوس نا کلمہ لا الہ الا اللہ پوٚرمُت؟ آ، تِم ٲسۍ، یِم اوس صاف وَنان، تۄہہِ یُس اِسلام چھُ، سُہ چھُنہٕ سون اِسلام کینٛہہ، تۄہہِ چھُو اَکھ اِسلام، اَسہِ چھُ بیٛاکھ اِسلام۔ یہِ امام حسن مجتبیٰ چھُ تِمن افرادن تربیت کران، یِم پگاہ مٲدانس منٛز سر ہٮ۪کن تھوٚد تُلِتھ۔ تیوٗت گژھن بہادُر تہٕ تیوٗت بنن شجاع کہِ اگر تِہُنٛد سر تُلنہٕ تہِ یی، مٲدان ترٛاوَن نہٕ۔ مگر فقط ییٚمہِ ساتہٕ تِمن کانٛہہ حکمت عملی آسہِ۔ دۄشوے چیٖز چھُکھ دِوان، جنگ تہِ چھُ ضروٗری، صلح کرُن تہِ چھُ، مگر مقصد گژھِ آسُن۔ اَسہِ کوٚر یِہوٚے امام پیش برونٛہہ، یِہوٚے نعوذ باللہ، نعوذ باللہ، مےٚ اوس نہٕ یہِ لگہِ ہا نہٕ اَتھ کینٛہہ، یہِ لوگُکھ زورٕ، أمِس چھُو تُہۍ لاگان یِم چیٖز۔ نہ، شجاع تریٖن نفر پننِس زمانس منٛز امام حسن مجتبیٰ علیہ السلام۔ بٲطلس خلاف سینہ سپر پننِس زمانس منٛز امام حسن مجتبیٰ۔ علم بردار سیرہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، سیرہ علی ابن ابی طالب علیہ السلام، امام حسن مجتبیٰ علیہ السلام۔ قطعاً نہٕ کُنہِ جایہِ کانٛہہ کمپرومائز، قطعاً۔ صلح کیٛاہ تام منٛز چھُ فارسی، اردوٗوَس منٛز چھِ مےٚ کَتہِ تام نظرِ گٔمٕژ، چھےٚ PDF چھِ انٹرنیٹس پٮ۪ٹھ، ژھٲنٛڈزیو، پٔرۍزیو۔ آز چھِ أسۍ آمٕتۍ شہادتِ امام حسن مجتبیٰ۔ وۄنۍ زَن کَرِ اَسہِ امام حسن مجتبیٰ سوال، تُہۍ کَتہِ چھِو؟ کِنہٕ مےٚ سۭتۍ؟ أسۍ کیٛاہ وَنو؟ حجر ابن عدی چھُوا یِمو امامس خلاف تہِ پتہٕ زبان درٲزی کٔر؟ السلام علیک یا مذل المؤمنین، سلام ٲسۍ تَے ژےٚ پٮ۪ٹھ، اے مومنن ہٕنٛدِس ذلیل کرن وول۔ یِم تہِ ٲسۍ آسان، برداشٕے گوٚکھ۔ حالانکہ نیت ٲسٕکھ نہٕ غلط کینٛہہ، دَپُکھ خۄدا رٔچھِن، اَمے محاذٕکۍ ٲسۍ، مگر یہِ توٚرُکھ نہٕ فِکرے دٔلیٖل۔ تِمن ٲس پتہ زِ جنگٕے یوت چھُ لڑُن ہمیشہِ۔ تِمن ٲس نہٕ پتہ کُنہِ ساتہٕ چھُ پتھ تہِ آسان کھسُن۔ تہٕ امہِ وغٲر تہِ چھِ لُکن کلہٕ تُلنہٕ وغٲر تہِ چھِ کامہِ آسان۔ أسۍ چھِنا، اگر اَسہِ یپٲرۍ خۄدا رٔچھِن، خۄدا رٔچھِن آسہِ یہِ، چھِنا آز یِم بنگہٕ ووان یپٲرۍ۔ اکھ چھُ یہِ کہِ أسۍ ژٹو تتھ پٮ۪ٹھ کَنۍ، بیٛاکھ چھُ موٗلٕے والُن۔ صحیح چھُنا؟ دۄشوے کامہِ چھِ پننِس پننِس وقتس پٮ۪ٹھ ضروٗری آسان، مگر ضروٗری چھُ اَسہِ تتھ والٕنۍ موٗل، دُبارٕ گژھِ نہٕ یہِ کھسُن کِہیٖنۍ۔ سۄ کٲم چھِ کران امام حسن۔ مےٚ چھِ موٗل والٕنۍ۔ یِم سید الشہداء سٕنٛز مجلس چھِ، ییٚتنَس چھِ یِہوٚے تربیت گژھان، حسنی و حسینی۔ حسنی و، اَسہِ چھِ تربیتٕے آمٕژ، ییٚلہِ أسۍ دٔگۍ ٲسۍ تُلان، چھِ أسۍ تُلان حسن حسین۔ اصل چھُ دوٚگ حسن حسین دۄشوے، اَسہِ چھُنہٕ یِمو منٛز جُدٲیی کٔرمٕژ کٲنٛسہِ۔ یہِ چھُ سون عقیٖدٕ، یہِ چھُ مسلماتو منٛز کہِ اگر نہٕ امام حسن مجتبیٰ آسہِ ہا، کربلا گژھِ ہا نہٕ۔ اگر امام حسن امام حسین سٕنٛدِ جایہِ آسہِ ہا، برابر کرِ ہا کربلاہس منٛز تی سید الشہداء۔ اگر امام حسین امام حسن مجتبیٰ علیہ السلام سٕنٛدِ جایہِ آسہِ ہا، تی کرِ ہا امام حسن مجتبیٰ۔ کیازِ؟ اَسہِ چھُنہٕ فقط کلے یٲتۍ تُلُن کینٛہہ، اَسہِ چھُ اوٚنٛد پوٚک گوٚمُت آلوٗدٕ۔ مےٚ چھُ أکۍ عزیٖزن التماس کوٚرمُت، چھُ ایکسپٲرٹ اینویرنمنٹلسٹ، ڈاکٹر چھُ۔ یِمن سانٮ۪ن باین یِم اَتہِ میٖر ویلی منٛز بسان چھِ، یِمن ؤنۍ تو، یہِ چھُ تۄہہِ خۄدایَن دیُتمُت۔ مےٚ دوٚپمَس، مےٚ چھُ اَمہِ برونٛٹھ ووٚنمُت۔ اَسہِ آیہِ ما فتوا تہِ، کُلۍ اگر ژٔٹِو، حرام چھُ۔ اگر اکھ کُل ضوٚرَتھ چھُ، دوٚیِم ژٔٹِو، حرام چھُ۔ کوٗشِش کٔرِو زٔمیٖن آباد کرنٕچ۔ یہِ زٔمیٖن دِیو پگاہ تَتہِ گوٲہی، یِیو پگاہ شفیع۔ ییٚمۍ ہسا کوٚر آباد، ییٚمۍ لٲج یِر، اَتھ یِرِ تَلہٕ بیوٗٹھ اکھ نفر، ییٚمۍ أکِس گٲنٛٹس شہجار تۄہہِ چھۄنو وَنان۔ یہِ آب یُس تۄہہِ چھُو، یہِ چھُنہٕ تۄہے یوت پالان، اَتھ آبس منٛز چھِ خۄدایَن زُو ذاتہٕ تھایمٕژ۔ اگر تُہۍ یہِ آلوٗدٕ کٔرِو، تُہۍ چھِو قتل کران، تُہۍ چھِو قتل کران۔ تُہۍ کیٛازِ گٔژھِو، تۄہہِ کیٛازِ وۄتھِ پگاہ یِم جانور وۄتھن خۄداے سٕنٛدِس دربارس منٛز، دَپنَس، پروردگارا، أمۍ چٲنۍ اِنسانن، أمۍ ہسا کٔرۍ أسۍ بے گۄناہ قتل۔ کیٛازِ وۄتھن؟ کیٛازِ؟ یِمن چھُنہ حق زِندٕ روزنس؟ آ، اکھ چیٖز چھُ یُس مےٚ ییٚتہِ وُچھ، سُہ چھُ یہِ کہِ یہِ بستی چھِ آمٕژ، بہٕ وَنہٕ نہٕ، بہٕ لاگہٕ نہٕ کٲنٛسہِ پٮ۪ٹھ اِلزام کینٛہہ، یہِ چھِ نظر انداز آمٕژ۔ ییٖژ یہِ مُہِم ٲس، تیوٗت چھُ یَتھ مُتعلِق آمٕژ غفلت کرنہٕ۔ قۄدرتی کتھا چھِ، یِمن چھُ لَسُن بَسُن۔ یِم چھِ أکِس کٔشیٖرِ ہٕنٛدِس تَتھ خوٗبصوٗرت چیٖزس پٮ۪ٹھ زندگی کران کہِ یَتھ نہٕ دُنیاہَس منٛز جورٕ چھُ۔ دُنیہٕکۍ مُختٔلِف لُکھ چھِ یِوان تُہنٛدِس یَتھ ڈلس منٛز شِکارِ پٮ۪ٹھ سوٲرۍ کرنَس۔ یِم بیٚہن اَتہِ یِم کرہن آرام، سکوٗن میلہِ۔ حکوٗمتس تہِ چھِ یہِ پتہ، یہِ چھُ واریاہ مُہِم تہٕ ییٚتہِ چھِ بسان تہِ لُکھ۔ ییٚتہِ چھِ واریاہ چیٖز یِم مجبوٗر چھِ أتھۍ ڈلس منٛز ترٛاوٕنۍ۔ حکوٗمت، یُس مےٚ أتھۍ پٮ۪ٹھ ووٚن، نظام چھُ نظم دِوان۔ کینٛہہ کامہِ چھِ حکوٗمتس پانے کرنہِ۔ تِمن اوس یہِ نظم ییٚتہِ گۄڈٕنیتھٕے دیُن، تاکہِ تُہُنٛد یُس یہِ ویسٹیج چھُ، سۄ گٔژھ نہٕ ڈلس منٛز گژھٕنۍ تہٕ ڈل گوٚژھ نہٕ خراب گژھُن۔ اتھ منٛز اوس کانٛہہ اقدام گۄڈٕنیتھٕے کرُن، یُس شاید وٕنکیٚس کُنہِ حدس تام گژھان چھُ۔ اما تۄہہِ چھو اکھ ذمہٕ دٲری، حکوٗمت ترٲیِو تُہۍ پننہِ جایہِ، تۄہہِ چھو اکھ ذمہٕ دٲری، کیازِ تۄہہِ چھو پگاہ پننِس پروردگارس نِش جواب۔ سُہ پرٛژھو پرٛٮ۪تھ کُنہِ چیٖزُک، پرٛٮ۪تھ کھِلہٕ ؤتھرُک پرٛژھو۔ پرٛٮ۪تھ اَمہِ یُس یہِ بُم تُہۍ کھالان چھِو، اَمہِ کہِ اَکہِ اَکہِ پیٖنٛتیُک پرٛژھو۔ یُس تُہۍ یہِ ڈل، یہِ نَدُر کَڑان چھِو، اَمیُک پرٛژھو۔ یُس تُہۍ پَمبٕچ کَڑان چھِو، اَمیُک پرٛژھو۔ یُس نعمت دِژنو، ترٛایو نہٕ، اَتھ ہیٚیو سُہ جواب پرٛٮ۪تھ کُنہِ چیٖزَس۔ آب دیُتنو، یہِ آب کِتھ کٔنۍ تھووُ پاک؟ یہِ آب یِمن چیٖزن خٲطرٕ ضروٗرت اوس، تُہنٛدِ وِزِ تہِ اوسا تِمن چیٖزن لگان کِنہٕ 10 چیٖزو بجایہِ اوس 10 چیٖزن لگان؟ آلوٗدے کوٚرمُت، کوٚرمُت کیٛازِ؟ یہِ تہِ تُہۍ سوٗنٛچِو بس، من ربک، یہِ من ربکُے چھُ بڑٕ خطرناک۔ من ربک، اگر ژٕ ونکھ اللہ جل شانہ ربی، تٔمۍ ربن چھِنہ باقٕے چیٖز تہِ تھٲومٕتۍ، تِم مٲنۍ تس۔ یہِ چھُ اَسہِ، مےٚ آسہِ ییٚتہِ یہِ کوٚرمُت عرض، حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اکھ زمیٖندار آو پیغمبر اکرم صلی اللہ علیہ وسلمس نِش، عرض سلامہ کٔرنس۔ پیغمبر فرموس، یِمن رشتہٕ دارن چھُکھ نظرا وظرا دِوان۔ عرض کوٚرنس، یا رسول اللہ، مےٚ چھِنہٕ زیادٕ رشتہٕ دار کینٛہہ، مول موج چھُم، بیٚنہِ بوے چھُم، تور چھُس گژھان۔ پتہٕ فرمووُس پیغمبرن کہِ یِمن ماستٕر بیٚنٮ۪ن، پۄپھتٕر بیٚنٮ۪ن، یِمن چھُکھ نظر دِوان۔ عرض کوٚرنس، فدا صٲب، مےٚ نہ چھِ ماستٕر بیٚنے، نہ چھَم پۄپھتٕر بیٚنے۔ دوٚپنس، یِم نیٚبرٕ کنہِ یِم کُلۍ چھِ، یِم کیٛاہ چھِ؟ یِم چھِ ژےٚ رشتہٕ دار، یِمن چھُکھ آب ترٛاوان۔ یِمن اگر کانٛہہ بٮ۪مٲرۍ لٔجمٕژ چھِ، تَتھ خٲطرٕ چھِ اکھ، پگاہ پرٛژھی خۄدا، پگاہ پرٛژھی۔ مُسلمان بنُن چھُ سہل، مُسلمان روزُن چھُ سخ۔ اگر یِہے مُسلمٲنی آسہِ ہا، یِمن مسجد بناوو أسۍ، پتہٕ پرو اتہِ نٮ۪ماز تہٕ أسۍ گٔے سیوٚد کھرِ پٮ۪ٹھ جنتس، تیٚلہِ گژھٕ ہن سٲری، تیٚلہِ اوس واریاہ سہل۔ یہِ نٮ۪ماز پرٕنۍ چھِ اَسہِ کمر پھٕٹراوان۔ یہِ ولایتُک اقرار کرُن چھُ اَسہِ۔